اکھ گوٚو مسلہٕ کہِ أمۍ انسانن چھےٚ دُنیاہس منٛز عبادت کٔرمٕژ۔ اکھ گوٚو سۄ عبادت مال کھٮ۪نہٕ برونٛٹھ یۄس أمۍ عبادت کٔر، یہِ چھس قابلِ قبوٗل اللہ تعالیٰ ہس۔ مثلاً 40 وُہُر ووت یہِ۔ 40 ؤرین تام کھیٚیہِ نہٕ أمۍ یہِ وراثت پراثت۔ 40 اپور لگو أمۍ بیٚنہِ ہٕنٛدِس وراثتس حصہٕ۔ یا پِترن بابتھٕر سٕنٛز۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اکھ چیٖز اکھ، سُہ چھُ گوٚو کہِ ییٚمِس نٔر آسہِ نا زیادٕ، سُہ چھُ بیٚیہِ کِس پٮ۪ٹھ کیٛاہ کران؟ حملہٕ۔ بیٚیہِ کِس چھُ بِچارس خوف گژھان، دَپان، "وۄنۍ یِژٕے ہن تِژٕے ہن آیہِ اَتھس منٛز، باقٕے چھُ سُہ کیٛاہ کران؟ کھوژان۔" 40 تام اوس یہِ اصل نفر۔ 40 تام چھَنا أمۍ عبادت کٔرمٕژ۔ 40 وٕہٕرۍ کھیٚیہِ أمۍ کٲنٛسہِ ہٕنٛز وراثت۔ اَمہِ پتہٕ چھُنا یہِ عبادت کران۔ کیٛاہ وۄنۍ یۄس یہِ عبادت کران چھُ نفر، یہِ عبادت چھےٚ قابلِ قبوٗل؟ تہِ حظ؟ نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان۔ اختصارنٕے کرٕ بہٕ عرض، کیازِ وقت تہِ ہیوٚتُن واتُن۔ أکِس شخصس متعلق کوٚرُکھ اشارٕ۔ فرمووُکھ، اشعث اغبر، دوٗرِ آمُت، سفر کوٚرمُت زیوٗٹھ، گرد آلوٗد، مس پریشان، حتیٰ کہِ سفرس منٛز یُس شخص دعا کرِ، اتھ چھےٚ اہمیت۔ چھےٚ نا؟ السفر قطعة من العذاب۔ سفر چھُ عذاب کیو حصو منٛز اکھ عذاب اکھ۔ امہِ وِزِ چھُ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن دعان کیٛاہ کران؟ اجابت کران۔ یہِ تہِ چھُ مسافر یہِ نفر۔ مگر وۄنۍ ییٚلہِ أمۍ دعا کرُن لوگ، اتھ دعاہس منٛز چھُنہٕ یہِ شرک وِرک کران۔ یہِ کٔمِس چھُ دعا منٛگان؟ یہِ چھُ رب العزت سٕے کُن دعا کران۔ یہِ چھُ عرشہِ وٲلِس رۄبس۔ بیٚیہِ کِتھ کٔنۍ؟ دپان، اصل الدعاء رفع یدین، دعاہُک اصل چھُ اتھٕ تُلُن۔ امہِ سۭتۍ چھُ اکھ یہِ بندٕ پنُن پان عرشہِ وٲلِس رۄبس نِش پیش دِوان کٔرِتھ بڑٕ کیٛاہ؟ عٲجز انکسار۔ اتھ اتھٕ تُلنس چھِ بڑٕ اہمیت مومنہٕ سٕنٛدِس، مسلمان سٕنٛدِس۔ ان اللہ یستحی عن عبدہ اذا رفع یدیہ الیہ۔ اللہ تعالیٰ چھُ تٔمِس بندس پننِس نِش منٛدچھان، یُس یہِ اتھٕ دٲرِتھ چھُس آسان، رۄبا مےٚ کر عطا۔ ییٚمہِ نِش کہِ وۄنۍ ووتُس یوٗت کال منٛگان، وۄنۍ ترٛاوٕ نہٕ خٲلی۔ اللہ تعالیٰ چھُنہٕ مومنس خٲلی ترٛاوان کینٛہہ، رۄب چھُ عطا کران۔ یہِ نفر تہِ یُس یہِ سفرس منٛز چھُ، اکھ چھُ سفرس منٛز یہِ گرد آلو، تھوٚکمُت، ژوٚنمُت، یِمے اتھٕ زٕ تھوٚد تُلِتھ عرشہِ وٲلِس رۄبس منٛگان، یا ربی، یا ربی، اے میانہِ رۄب، اے میانہِ رۄب۔ دعاہس منٛز چھُنہٕ یہِ شرک کران۔ اکھ گوٚو مشرک سٕنٛدِس دعاہس چھُنہٕ کانٛہہ اثرٕے۔ بیٛاکھ گوٚو یہِ شخص چھُ کُس؟ ہے، یہِ چھُ موحد۔ دَپان گژھِ یاد تھاوُن، علماء چھِ فرماوان، اکثر موحد یِن رٹنہٕ حقوٗقن پٮ۪ٹھ، حقوٗق العبادن پٮ۪ٹھ۔ عرشہِ وٲلِس رۄبہٕ سُنٛد حق وولُکھ نکھ، مگر بندن سۭتۍ توٚگُکھ نہٕ پکُن۔ کما تکون لعباد اللہ یکون اللہ لک۔ یُتھ ژٕ اللہ تعالیٰ سٕنٛدٮ۪ن بندن سۭتۍ چھُکھ، تیُتھُے چھُ اللہ تعالیٰ ژےٚ سۭتۍ۔ یہِ گژھِ ہمیشہِ تھاوُن یاد۔ ژٕ چھُکھ بٲے سٕنٛدِ خٲطرٕ خٲر خواہ، چانہِ خٲطرٕ چھُ خٲر خواہ کائناتُک رب۔ ژٕ واتناوکھ پننِس بٲیِس فٲیدٕ، ژےٚ آسی اللہ تعالیٰ ہن واتنومُت فٲیدٕ۔ بہرحال، آسمانس کُن چھُ یہِ نفر اللہ تعالیٰ ہس منٛگان، رۄبا مےٚ کر عطا، مےٚ کر عطا۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ملبسہ حرام، مشربہ حرام، ومطعمہ حرام، وغذی بالحرام، فأنى یستجاب لذلک۔ منٛگان اوس یہِ نفر، مگر أمِس نفرٕ سُنٛد کھٮ۪ن تہِ حرام، چٮ۪ن تہِ حرام، لباس تہِ حرام، یہِ پلیومتُے حرامس پٮ۪ٹھ۔ فأنى یستجاب لذلک، کِتھ کٔنۍ کرِ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن دُعان اجابت؟ يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. للرجال نصيب مما ترك الوالدان والأقربون وللنساء نصيب مما ترك الوالدان والأقربون مما قل منه أو كثر نصيبا مفروضا۔ اللہ تعالیٰ ہس کُن سٲری تعریف۔ درود و رحمت نبی آخر الزمان صلی اللہ علیہ وسلم پٮ۪ٹھ۔ قرآن حکیمٕچ اکھ معروف ترین آیت مبارکہ، یۄس مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر۔ عزت وول رۄب چھُ فرماوان، للرجال نصيب مما ترك الوالدان والأقربون۔ مردن ہٕنٛدِ خٲطرٕ چھُ تہِ حصہٕ، یہِ تٔمۍ سُنٛد مول موج یا قریبی رشتہٕ دار پانس پتھ کُن تراوان۔ امیُک حصہٕ ہسا چھُ مردن۔ سۭتۍ کوٚرُن بیان، وللنساء نصيب مما ترك الوالدان والأقربون۔ مستوراتن تہِ تِتھے کٔنۍ۔ وراثتُک سُے حصہٕ یُس تِمن پانس پتھ کُن مول موج ترایہِ، بیٚیہِ یِم قریبی رشتہٕ دار تراوان، سُہ زیادٕ ٲسۍتن یا کم ٲسۍتن، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ مقرر۔ علامہ ابن کثیر رحمۃ اللہ علیہ اتھ آیتس متعلق فرماوان، دپان، كان أهل الجاهلية، یِم جاہلیتس اندر لُکھ ٲسۍ، لا يورثون النساء ولا الصغار ولا الصبيان، نہ ٲسۍ تِم وراثتس حقدار تھاوان مستوراتن، یعنی نہ ٲسۍ مستوراتن یہِ وراثت دِوان، نہ ٲسۍ بچنٕے یہِ وراثت دِوان۔ ويقولون لا يؤتى إلا من يطاعن، دپان ٲسۍ وراثت یی نہٕ دِنہٕ، یہِ ہسا یی تٔمسٕے شخصس دِنہٕ یُس جنگ ہیٚکہِ کٔرِتھ۔ ويحمل السلاح، یُس ہتھیار ہیٚکہِ تُلِتھ۔ فرفع الله ذلك، اللہ تعالیٰ ہن تُل یہِ تھوٚد، یہِ تِہنٛز یۄس تِمن یہِ ذہنی غلاظت ٲس۔ وأثبت للرجال والنساء، اللہ تعالیٰ ہن کٔر یہِ وراثت ثٲبت تہٕ تقسیٖم مردن منٛز تہِ، مستوراتن منٛز تہِ، نصيبا مفروضا، یہِ تِہنٛدِ خٲطرٕ مقرر کرنہٕ آو۔ قليلا أو كثيرا، سۄ کم ٲسۍتن یا زیادٕ ٲسۍتن۔ علامہ ابن جریر طبری رحمۃ اللہ علیہ، ییٚلہِ أسۍ تفسیرن کُن وٕچھُن چھُنہ آسان کہِ کُس تفسیر وٕچھو أسۍ قرآن حکیمس، اکثر چھِ علماء عظام کران بیان کہِ تفسیر گژھِ وٕچھُن کٔمۍ سُنٛد؟ علامہ ابن جریر طبری سُنٛد رحمۃ اللہ علیہ۔ کیازِ ییٚلہِ تہِ تِم تفسیر کران، آیتن آسہِ تفسیر حدثنا کر کے۔ یہِ امام صٲب کران بیان أکِس جایہِ، فرماوان کہِ کائناتُک رۄب ہسا چھُ بندن ہٕنٛدۍ سٲری حال زانان۔ أن لكل ذي قرابة نصيبا من الميراث۔ ہر أکِس قرابت دارس ہسا چھُ امہِ وراثت منٛز حصہٕ۔ لا يحرم منه النساء، مستورات یِن نہٕ امہِ منٛز محروم کرنہٕ کینٛہہ۔ كما كان أهل الجاهلية يفعلون، یِتھ کٔنۍ جاہلیتٕکۍ لُکھ ٲسۍ یہِ کران۔ شریعت کیو محاسنو تہٕ حسین ترین تہٕ خوٗبصوٗرت چیٖزو أنٛدرٕ بیٚیہِ چھُ یہِ شریعتُک کمال تہِ کہِ أن أعطى كل ذي حق حقه، اللہ تعالیٰ ہن دیُت ہر أکِس پنُن حق۔ کیازِ اللہ تعالیٰ چھُ حکیٖم۔ من الرجال والنساء، تِم مرد ٲسۍتن، مستورات ٲسۍتن، صغيرهم أو كبيرهم، تِم لۄکٕٹۍ ٲسۍتن یا بٔڑۍ ٲسۍتن، وجعل لهم نصيبا مفروضا، سارنٕے ہُنٛد حصہٕ چھُ مقرر، کٔمِس کوتاہ واتہِ۔ أزکِس سٲنِس درسس منٛز روزِ اصل عنوان یُس نہٕ یہِ حقِ وراثت دی، کیٛاہ انجام چھُ تٔمِس شخصہٕ سُنٛد؟ گۄڈٕ وٕچھو دُنیاہسٕے اندر کیٛاہ چھُس انجام، ٲخرتس اندر تہِ کیٛاہ چھُس انجام۔ حتیٰ کہِ أسۍ چھِ یہِ معاملہٕ زانان بڑٕ کیٛاہ آسان معاملہٕ۔ ہے، وۄنۍ کیٛاہ زن؟ یوٗتاہ زن ترٛوو۔ آسان معاملہٕ چھُنہٕ یہِ کینٛہہ۔ تلك حدود الله، یِم چھِ اللہ تعالیٰ سٕنٛدۍ حدوٗد۔ ومن يطع الله ورسوله، ییٚمۍ اطاعت کٔر خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗل سٕنٛز صلی اللہ علیہ وسلم، ويدخله جنات تجري من تحتها الأنهار، رب العزت کر تٔمِس تِمن جنتن منٛز دٲخل، یِمو جنتو بٔنمہِ طرفہٕ جویہِ آسن پکان، خالدين فيها، یِمن جنتن اندر تِم ہمیشہٕ روزن۔ وذلك الفوز العظيم، یِہوٚے چھےٚ ساروی کھۄتہٕ بٔڑ کامیٲبی، ییٚمِس اللہ تعالیٰ کیٛاہ کرِ عطا؟ ییٚمِس اللہ تعالیٰ جنت کرِ عطا۔ وراثتس متعلق ونان، یِم چھِ حدوٗد۔ تۄہہِ پزِ تِتھے کٔنۍ بٲگراوُن، یِتھ کٔنۍ یہِ اللہ تعالیٰ ہن بٲگرٲومٕژ چھِ۔ وۄنۍ ییٚمۍ شخصن اتھ بُتھ پھیوٚر، ومن يعص الله ورسوله، ییٚمۍ نافرمٲنی کٔر خۄدا سٕنٛز، اللہ تعالیٰ سٕنٛز، بیٚیہِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز، ويتعد حدوده، بیٚیہِ کوٚرُن حدوٗدن تجاوز۔ یِم اللہ تعالیٰ سٕنٛدۍ حدوٗد زٲنِن نہٕ حدوٗد، دوٚپُن، اَمہِ سۭتۍ کیٛاہ گژھِ؟ يدخله نارا، اللہ تعالیٰ کتھ کرٮ۪س دٲخل؟ نارِ جہنم۔ خالدا فيها، یتھ لانگ ٹائم روزِ یہِ کتہِ؟ جہنمس اندر۔ اکھ گوٚو، کُنہِ چیٖزس چھُ سزا آسان۔ یتھ چیٖزس چھُ سزا کہِ أمِس چھُ جہنمس منٛز کیٛاہ؟ واریاہ ٹائم گُزارُن۔ وله عذاب مهين، بیٚیہِ دِیَس اللہ تعالیٰ سُہ عذاب یُس رسوا کُن عذاب آسہِ، ییٚمہِ عذابہٕ سۭتۍ یہِ نفر قیامت کہِ دۄہ کیٛاہ گژھِ؟ رسوا گژھِ سارنٕے منٛز، یُس یہِ اکھ أکۍ سُنٛد وراثت کھٮ۪وان آسہِ۔ دُنیٲیی سزا کیٛاہ چھُ اَمیُک؟ گۄڈٕنیُک سزا، یہِ چھُ اللہ تعالیٰ سٕنٛدِ لعنتُک مستحق بنان یہِ نفر۔ یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلم فرمو، لعن الله من ذبح لغير الله، اللہ تعالیٰ ژھٕنِن تٔمِس شخصس لعنت، ییٚمۍ اللہ تعالیٰ سٕنٛدِ بغٲر کٲنٛسہِ ہٕنٛدِ خٲطرٕ ذبح کوٚر۔ ولعن الله من سرق منار الأرض۔ دوٚیِم چھُ کُس نفر؟ تٔمِس تہِ اللہ تعالیٰ سٕنٛز لعنت، ییٚمہِ زٔمیٖن کٮ۪ن نِشانن ژوٗر کٔر۔ کھیوٚن نہٕ، پتہٕ کوٗتاہ ہیٚکہِ کھٮ۪تھ؟ پھٕٹ، زٕ پھٕٹہٕ، نِشان ڈالنہٕ سۭتۍ ما ہیٚکہِ تیوٗت کھٮ۪تھ؟ أمِس تہِ چھےٚ کائنات کِس رۄبہٕ سٕنٛز لعنت۔ گویا یہِ شخص چھُ کمیُک شکار گژھان؟ چھُ لعنتُک شکار گژھان۔ حتیٰ کہِ أمۍ کھیٚیہِ نہٕ سٲرٕے وراثت، أمۍ کھیٚیہِ ٲنٛٹ، أمۍ کھیٚیہِ زٕ آنٛچ، أمۍ کھیٚیہِ ترٛےٚ آنٛچ۔ یہِ شخص چھُ لعنتُک شکار بنان۔ یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلم فرمو، ما من ذنب أجدر أن يعجل الله لصاحبه العقوبة۔ اتھ گۄناہس پٮ۪ٹھ چھِ أکِس شخصس دُنیاہس اندر عذابس ساروی کھۄتہٕ جلدی گژھان۔ دُنیاہس منٛز تہِ چھُ اللہ تعالیٰ عذابس کران گرفتار ییٚتی۔ یۄس یہِ وراثت کٲنٛسہِ ہٕنٛز کھیٚنۍ چھےٚ، یہِ چھا ظُلُم؟ اتھ کُس عقلہِ وول انسان ہیٚکہِ نہٕ ؤنِتھ یہِ چھُنہٕ ظُلُم؟ چھا ظُلُم؟ یہِ چھُ ظُلُم۔ اتقوا الظلم فإن الظلم ظلمات يوم القيامة۔ ظُلمس پزِ کھوژُن۔ اکھ گوٚو کھوژُن، بیٛاکھ گوٚو واریاہ زیادٕ پزِ أمِس شخصس کھوژُن۔ کیازِ اتھ ظُلمس بنایہِ کائناتُک رۄب قیامت کہِ دۄہ کیٛاہ؟ انہِ گٔٹ۔ أتھۍ منٛز آسہِ یہِ شخص ملوث تہٕ گرفتار۔ اکھ گوٚو یہِ ظُلُم کرِ۔ دوٚیِم گوٚو وقطيعة رحم۔ دوٚیِم گوٚو بیٚیِس رِشتہٕ ژَٹن وول نفر آسہِ۔ دۄنوٕنی ہٕنٛدِ خٲطرٕ چھُ، اکھ چھُ ییٚتہِ عذابس جلدی دُنیاہس منٛز أمِس، بیٚیہِ روزِ أمِس یہِ عذاب قیامتس خٲطرٕ تہِ جمع۔ تِم چھِ زٕ چیٖز، اکھ گوٚو ظُلُم، بیٚیہِ دوٚیِم گوٚو رِشتہٕ ژَٹُن۔ دۄنوَے چھِ اتھ وراثتس منٛز یِوان۔ چھا یِوان؟ ییٚمِس یہِ وراثت کھیٚیہِ، یہِ آسہِ نا رشتہٕ دارٕے، یہِ ما آسہِ کانٛہہ ایرے گیرے، یہِ آسہِ رشتہٕ دارٕے۔ گویا امہِ سۭتۍ چھِ اتھ رشتس تہِ ٹھیس، بلکہِ چھِ کینٛہہ تھاوان وصیت تہِ پتہٕ کٔرِتھ، ہٮ۪س کٔرۍزیو، یِتھِس شخصس دیٖزیو نہٕ میٲنِس جنازس منٛز شریٖک گژھنہٕ۔ یہِ چھُ بالکل رشتے کٹاب گژھان۔ مگر سبب کیٛاہ چھُس بنان؟ یِہوٚے وراثتس منٛز ہیرا پھیری کرٕنۍ۔ گویا یہِ شخص چھُ دُنیٲیی سزہُک بنان حقدار۔ سُہ گوٚو کہِ أمِس چھُ اللہ تعالیٰ کیٛاہ دُنیاہسٕے منٛز اتھ عذابس منٛز ملوث کران، بیٚیہِ جلدی عذابس منٛز گرفتار کران۔ دوٚیِم چھُ أمِس کوتاہ تہِ مال ٲسۍتنس، مگر أمِس چھُ اللہ تعالیٰ اتھ مالس کران بے برکتی۔ مومنس چھُ اللہ تعالیٰ مالس کران برکت، مگر یِتھِس ہِوِس نفرس چھُ اللہ تعالیٰ کیٛاہ کران؟ بے برکتی۔ تُہۍ ؤنِو دلیل۔ من سره أن يبسط له في رزقه وأن ينسأ له في أثره فليصل رحمه۔ ییٚمِس شخصس یہِ پسند آسہِ کہِ اللہ تعالیٰ گوٚژھُم رزقس کرُن وسعت عطا، رزق گوٚژھُم زیادٕ اللہ تعالیٰ عطا کرُن، وأن ينسأ له في أثره، بیٚیہِ گوٚژھُم اللہ تعالیٰ عمرِ تہِ کرُن زیچھر عطا، تٔمِس پزِ رشتہٕ دٲری پوچھر دیُن، تٔمِس پزِ رشتہٕ واٹُن۔ اکھ چھُ یہِ نفر بنان رشتہٕ ژٹن وول، وۄنۍ چھُنہ یہِ الٹا کران یہِ سٲرسٕے۔ دوٚیِم آو وننہٕ کہِ اللہ تعالیٰ کرِ أمۍ سٕنٛدِس رزقس برکت عطا، أمِس پزِ رشتہٕ واٹُن۔ گوٚو ییٚلہِ أسۍ امیُک مفہوٗم وٕچھو، یُس یہِ ژٹن وول رشتہٕ آسہِ، أمِس چھُ اللہ تعالیٰ کیٛاہ کران؟ اتھ رزقس منٛز چھُس بے برکتی کران، اتھ مالس منٛز چھُس بے برکتی کران۔ معروف اکھ صحابی، ییٚمِس صحابیس ناو چھُ آسان حکیم بن حزام رضی اللہ عنہ۔ حکیم بن حزام۔ امام بخاری، امام مسلم رحمۃ اللہ علیہ پننٮ۪ن دۄنوٕنی کتابن اندر یہِ حدیث انان۔ عن حكيم بن حزام رضي الله عنه قال: سألت رسول الله صلى الله عليه وعلى آله وسلم۔ حکیم بن حزام چھُ سوال کران نبی کریم صلی اللہ علیہ وسلم۔ پانے چھُ ونان، دپان چھُ، فأعطاني۔ ییٚلہِ مےٚ سوال کوٚرُکھ، ہے، مےٚ حض اوس کینٛہہ ضوٚرتھ۔ نبی کریم صلی اللہ علیہ وسلم دیُت مےٚ لوٚتہِ پٲٹھۍ۔ سۭتۍ فرماوان، ثم سألته فأعطاني۔ بیٚیہِ لوٚگُس بہٕ سوال کرنہِ۔ وۄنۍ دِتو حض مےٚ بیٚیہِ۔ بیٚیہِ دیُت نبی کریم صلی اللہ علیہ وسلم۔ منٛزٕ گوٚو کینٛہہ ٹایم، یہِ آو بیٚیہِ۔ کٔژمہِ لٹہِ آو؟ ترٛیٚیِمہِ لٹہِ۔ امہِ وِزِ کوٚرُس نبی کریم صلی اللہ علیہ وسلم بیان۔ فرموس، یا حکیم، إن هذا المال خضرة حلوة۔ بتحقیق، یُس یہِ مال چھُ، یہِ مال ہا چھُ بڑٕ کیٛاہ؟ خضرہ گوٚو سرسبز۔ ہاں، یُس چیٖز سرسبز آسہِ، اتھ کُن چھِ انسانس زیادٕ کیٛاہ بڑان؟ دلچسپی، لالچ وغیرہ۔ حلوة، یہِ آسہِ بڑٕ میوٗٹھ یہِ مال۔ فمن أخذه بسخاوة نفس بورك له فيه۔ مگر ییٚمۍ نفرنا یہِ مال روٚٹ، مگر عزت سان، خۄددٲری سان، ییٚمۍ شخصنا یہِ مال روٚٹ خۄددٲری سان، عزت سان، بورك له فيه، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِس اتھ مالس کیٛاہ کران؟ برکت عطا۔ ومن أخذه بإشراف نفس، وۄنۍ ییٚمۍ یہِ مال روٚٹُے از لالچ، ہاں، چھُس پانس، مگر توتہِ تھپہٕ۔ لالچہِ سبب روٚٹُن یہِ مال۔ لم يبارك له فيه، اللہ تعالیٰ نہ چھُنہٕ تٔمۍ سٕنٛدِس تتھ مالس برکت کران۔ گویا امیُک مطلب گوٚو، یُس شخص کیٛاہ آسہِ دِوان؟ ہٕٹہٕ مٕٹہٕ تھپہٕ دی بیٚکِس سٕنٛدِس مالس۔ ضوٚرتھ ووٚرتھ آسٮ۪س نہٕ۔ اکھ گوٚو، انسانن کٔر کُنہِ جایہِ کٲم، نوکری، مٔزوٗرۍ۔ یہِ چھُ فخر سان أمِس پنٕنۍ پونٛسہٕ منٛگان، ہے، مےٚ حض گٔژھ پنٕنۍ مٔزوٗرۍ۔ اتھ منٛز چھُ فخر، کیٛازِ أمۍ چھےٚ یہِ کٲم کٔرمٕژ۔ بیٛاکھ گوٚو نہ کٲم، نہ کانٛہہ چیٖز، پھٔہلاوُن اَتھٕ۔ اَتھ کوٚر منع نبی کریم صلی اللہ علیہ وسلم۔ اَتھ مالس چھُنہٕ کائناتُک رب برکت کران، اَتھ چھے نہٕ برکت۔ یہِ اوس صحابی۔ سۭتۍ فرمووس، وَكَانَ كَالَّذِي يَأْكُلُ وَلَا يَشْبَعُ۔ یُتھ ہیوٗ نفرا چھُ کھٮ۪وان، مگر یٔڈ چھَنہٕ تٔمِس یِوان، تٔمِس چھَنہٕ یٔڈ یِوان بٔرِتھ۔ وَالْيَدُ الْعُلْيَا خَيْرٌ مِنْ يَدِ السُّفْلَى۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ہیٚرِم اَتھا چھُ بٔنمہِ اَتھٕ کھۄتہٕ، مگر یہِ اوس اسلوب عربن، تِم ٲسۍ یہِ اسلوب کران اختیار۔ یہِ اسلوب مطلب گوٚو، دِنہٕ وول اَتھٕ چھُ رٹن والہِ اَتھٕ کھۄتہٕ بہتر اَتھٕ۔ قال حکیم، یِم چھِ نصیحت کران یہِ نبی کریم صلی اللہ علیہ وسلم۔ یِم الفاظ چھِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ بوزن وول چھُ حکیم بن حزام رضی اللہ عنہ۔ قال حکیم۔ حکیم چھُ، کیازِ حدیثس چھُنہ پانے روایت کرن وول۔ دپان، فقلت یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ لوٚگُس وننہِ، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، والذی بعثک بالحق، ییٚمۍ کائناتُک ربن ہیوٚت ژٕ حق ہٮ۪تھ سوٗزنکھ۔ لا أرضع أحدا بعدك شيئا۔ چانہِ پتہٕ نہ حض منٛگہٕ نہٕ بیٚیہِ بہٕ وۄنۍ کٲنٛسہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض گوٚو یوٚتھُے تام۔ وۄنۍ نہٕ ییٚمہِ اپور، ییٚمہِ اپور نہ حض کرٕ نہٕ بہٕ وۄنۍ یہِ کینٛہہ۔ فأبى أن يأخذ من أحد بعد رسول الله صلى الله عليه وسلم۔ أمۍ کوٚر انکار۔ دوٚپُن، نبی کریم صلی اللہ علیہ وسلم پتہٕ ہٮ۪مہٕ نہٕ وۄنۍ بہٕ کٲنٛسی۔ نبی کریم صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا۔ منصبِ خلافتس پٮ۪ٹھ کم آے؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ حکیم بن حزام آو اننہٕ، یا حکیم، ول سا، یہِ ہسا چھُے سرکٲرۍ عطیہ، یہِ ہسا چھُے بیت المال منٛز ژےٚ حصہٕ، یہِ رٹھ۔ کٔمِس آیہِ وننہٕ؟ حکیم بن حزام۔ حکیم بن حزام چھُ انکار کران، نہ حض، مےٚ نہ حض چھُنہٕ ضوٚرتھ۔ حتیٰ کہ حقدار اوس یہِ نفر۔ توتہِ چھُ یہِ ونان کیٛاہ؟ مےٚ نہ حض چھُنہٕ ضوٚرتھ۔ امہِ پتہٕ درٛاے ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہِ ییٚمہِ دُنیا۔ کُس آو منصبِ خلافتس پٮ۪ٹھ؟ عمر رضی اللہ عنہ۔ حتیٰ کہ وننہٕ آو، "وتحبون المال حبا جما۔" تۄہہِ چھُو اتھ مالس سۭتۍ زبردست شدید محبت۔ کیازِ اتھ منٛز چھُ سُہ چیٖز یُس انسانس اتھ کُن چھُ کھینچان۔ مگر صحابی حکیم بن حزام رضی اللہ عنہ نصیحت کٔرمٕژ نبی کریم صلی اللہ علیہ وسلم۔ أمِس آو وننہٕ، أمۍ کوٚر انکار۔ دوٚپُن، "نہ حض، مےٚ نہ چھُنہٕ رٹُن۔" فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚن یہِ، دوٚپنس، "یِتھ کٔنۍ چلی نہٕ۔ مےٚ ووٚنمے ژےٚ مال رٹ، ژٕ چھُکھ دپان بہٕ رٹہٕ نہٕ۔ نہ، مےٚ رٹہِ اتھ پٮ۪ٹھ اللہ تعالیٰ پگاہ۔" یہِ آو اننہٕ کوٚت؟ صحابن نِش۔ اتھ آیہِ گواہ تھاونہٕ، "إني أشهدكم يا معشر المسلمين۔" عمر رضی اللہ تعالیٰ عنہ چھُ ونان مسلمانن، "اے مسلمانو، بہٕ آسو تُہۍ تھاوان گواہ۔ یہِ چھُ حقدار امہِ مالُک، مگر یہِ نہ چھُنہٕ مےٚ یہِ مال رٹان۔ اتھ ہا روٗزِو تُہۍ سٲری کیٛاہ؟ گواہ۔" حتیٰ کہ مطلب چھُ یہِ زِ کہ اتھ مالس منٛز چھےٚ فطرتی انسانس کشش آسان۔ انسان چھُ اتھ چیٖزس واریاہ زیادٕ پسند کران۔ مال چھُنہٕ موٚکُر کینٛہہ۔ مال ما چھُ موٚکُر؟ مال چھُنہٕ موٚکُر۔ البتہ غلط طریٖقہٕ رٹُن، حٲصِل کرُن، سُہ چھُ غلط۔ چھا؟ انسان کرِ پنٕنۍ محنت، تٔمِس شخصس تہِ ونو یہِ چھُ غلط۔ نہ، یہِ چھِ تٔمِس انسانس ونو نہٕ کینٛہہ، یہِ چھُ غلط کینٛہہ۔ بلکہ مال چھِ رحمت۔ مال چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ رۄبہٕ سٕنٛز نعمت۔ بلکہ بالفاظ دیگر چھِ مٔنٛزۍ مال زندگی تہِ۔ چھَنا؟ مگر یِہوٚے مال واتنایہِ شخصس کوٚت تام؟ نارِ جہنمس۔ حکیم بن حزامس فرمووُکھ، "فمن أخذه بسخاوة نفس بورك له فيه۔" یُس شخص یہِ مال دِلچہِ فراخی سان، عزت سان، خۄددٲری سان رٹہِ، تٔمِس دی اللہ تعالیٰ برکت۔ یُس انسان یہِ بلا لالچ، بلا حرص، جٲیز حق سان رٹہِ، مثلاً تنخواہ، میراث، ہدیہ، کانٛہہ ہیٚکہِ مستحق زکاتُک تہِ ٲسِتھ، ہیٚکہِ نا ٲسِتھ؟ أمِس شخصس چھا یہِ مال رٹُن حلال کِنہٕ حرام؟ حلال۔ یہِ ہیٚکہِ رٔٹِتھ آرام سان۔ اتھ مالس کرِ اللہ تعالیٰ برکت۔ پتہٕ کیازِ آسہِ نہٕ أمِس شخصس یہِ زکاتکُے مال؟ کیازِ یہِ اوس اتھ حقدار، مستحق اوس۔ علامہ حافظ ابن حجر العسقلانی رحمۃ اللہ علیہ، تِم چھِ اتھ سخاوت نفسس متعلق فرماوان، دپان، دِل گژھِ مطمئن آسُن رٹنہٕ وِزِ۔ یُس یہِ غلط طریٖقہٕ چھُنہ مال رٹان، أمِس ہیٚکہِ دِل مطمئن ٲسِتھ؟ أمِس آسہِ نہٕ دِل مطمئن کینٛہہ۔ ییٚمہِ شخصن یہِ رٹنس منٛز ذلت کٔر محسوٗس، تٔمِس پزِ نہٕ رٹُن۔ محنتی انسان چھُ فخر سان ونان، ہے، مےٚ دِ حظ یہِ کمٕے کیٛازِ دیُت؟ أمِس پزِ ونُن تہِ۔ بیٛاکھ چھُ دران اتھ، چھا؟ خصوٗصاً چھُ پننِسٕے أمِس وٲرِثس مٔنٛزۍ کران ظُلُم۔ بہرحال، امام نووی رحمۃ اللہ علیہ چھِ کران بیان، دپان، برکتُک مطلب گوٚو یہِ زِ کہِ کمٕے مال چھُ کٲفی گژھان۔ مال اگرے کمٕے تہِ آسہِ، رٕتہِ طریٖقہٕ کوٚرُن حٲصِل یہِ، اللہ تعالیٰ کرٮ۪س کیٛاہ؟ برکت عطا۔ ومن أخذه بإشراف نفس، یُس یہِ لالچہِ سۭتۍ رٹہِ، چھُس پانس مگر بیٚیہِ دِوان تھپھ، دِلس منٛز حرص، ہر وقتہٕ آسہِ انتظارس یتھ منٛز کہِ کینٛہہ نتہٕ کینٛہہ مِلہِ۔ أمِس انسان سٕنٛدِ خٲطرٕ چھُ یہِ مال، یہِ چھُنہٕ مال کینٛہہ، بلکہِ چھُ أمۍ سٕنٛدِ خٲطرٕ یہِ وبال بنان۔ اتھ مالس چھنہٕ برکت۔ سُہ چھُ ہمیشہِ مزید خواہش مند آسان یہِ شخص، مےٚ کل مِلہِ بیٚیہِ۔ جیسے کہ یہِ انسان چھُ کھٮ۪وان، مگر شکم سیر گژھِ نہٕ، شکم سیر چھُنہٕ گژھان کینٛہہ۔ سُہ چھُ أنٛدرٕ سُہ شخص کیٛاہ آسان؟ خٲلی آسان۔ صحابہ کرامن منٛز چھِ یِژھ واریاہ مثال۔ اکھ معروف صحابی عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ۔ بہٕ چھُس تۄہہِ ونان، حکیم بن حزامُن قصہٕ چھُنہ وُنہِ چلٲنی، یہِ چھُ أتھۍ رِلیٹڈ۔ یہِ اوس پتھ یہِ صحابی، توے اوس یہِ یِوان نبی کریم صلی اللہ علیہ وسلم نِش۔ أمِس کٔر نبی کریم صلی اللہ علیہ وسلم یہِ نصیحت، وصیت۔ امہِ پتہٕ ییٚلہِ زبیر رضی اللہ تعالیٰ عنہ، زبیر بن العوام رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا درٛاو، أمِس اوس اللہ تعالیٰ ہن سوٗزمُت بچہٕ، تٔمِس اوس ناو عبداللہ بن زبیر۔ سُہ تہِ اوس نا صحابی، لۄکٹیو صحابو منٛز اوس۔ ییٚلہِ زبیر بن العوام ییٚمہِ دُنیا درٛاو، أمِس ٲس اللہ تعالیٰ ہن مٲلِس کٔرمٕژ واریاہ برکت عطا۔ اکھ گوٚو برکت، بیٛاکھ گوٚو واریاہ زیادٕ برکت۔ یہِ حکیم بن حزام چھُ أمِس نِش یِوان تہٕ یِوان بار بار۔ کٔمِس نِش؟ عبداللہ بن زبیرس۔ دپان چھُس، والد صٲب درٛاو ییٚمہِ دُنیا، تٔمِس ما اوسُے قرضہٕ ورضہٕ کینٛہہ؟ عبداللہ بن زبیر اوس اصل ٹالان، سُہ اوس نہٕ اصل یژھان ونُن۔ اہن حظ، سُہ چھُ یژھان بِچار ژوٗرِ پٲٹھی یہِ پنُن قرضہٕ کیٛاہ والُن، نکھٕ والُن۔ سُہ چھُنہٕ أمِس زیادٕ ونان، مگر أمِس چھُ حکیم بن حزام یِوان تہٕ یِوان۔ دوٚپُن، أمِس ما اوس کینٛہہ قرضہٕ؟ مگر ہا، اوسُس ہے۔ دَپس، کوتاہ اوسُس؟ دَپان چھُس، 100,000۔ أمِس ہسا اوس 100,000 دینار قرضہٕ۔ کٔمِس؟ زبیر بن العوام رضی اللہ تعالیٰ عنہ۔ اوے ٲسۍ قرض دار تیٖتیٛاہ، واریاہن ہُنٛد اوس نہٕ پتہ تہِ۔ یۄس زبیر بن العوام سٕنٛز وراثت چھےٚ نا، تۄہہِ مِلہِ یہِ اکھ واقعہ کہِ 4 ؤرین آیہِ نہٕ أمۍ سٕنٛز وراثت تقسیٖم کرنہٕ۔ گۄڈٕ آیہِ نکھٕ کیٛاہ والنہٕ؟ گۄڈٕ آو قرضہٕ نکھٕ والنہٕ۔ تَلہٕ حظ، مےٚ ؤنۍ تو، ییٚتہِ چھا یہِ طریٖقہٕ؟ ییٚتہِ چھِ دَپان، یا قرضہٕ گوٚو پوٚتُس تہِ حظ۔ أڑۍ چھِس وَنان، ہے، تٔمِس گوٚو توٗرۍ گژھُن قبرِ پٮ۪ٹھ۔ چھِسا وَنان کِنہٕ کِہیٖنۍ؟ یہِ چھُنہٕ وۄنۍ سُہ نفر گۄناہ گار کینٛہہ یُس ییٚمہِ دُنیا درٛوے۔ تٔمۍ ترٛوو پنٕنۍ وراثت پتھ کُن، تٔمۍ سُنٛد قرضے ہٮ۪کو نکھٕ وٲلِتھ۔ یہِ چھُکھ ژٕ وۄنۍ گۄناہس منٛز مُلوث گژھان۔ ژےٚ پزی گۄڈٕ والُن کٔمۍ سُنٛد قرضہٕ نکھٕ، یُس ییٚمہِ دُنیا درٛاو۔ سُہ ہیٚکہِ چون مول تہِ ٲسِتھ، سُہ ہیٚکہِ چٲنۍ والدہ تہِ ٲسِتھ، سُہ ہیٚکہِ چون بوے تہِ ٲسِتھ، سُہ ہیٚکہِ چون نیٚچوٗ تہِ مٔنٛزۍ ٲسِتھ۔ کیٛازِ نفر چھُ نیٚچوِس تہِ وٲرِث۔ چھا؟ نیٚچوِس چھےٚ وراثت، مٲلِس چھےٚ پننہِ جایہِ۔ نیٚچوٗ گُزریو، مول چھا وٲرِث؟ یہِ چھُ تۄہہِ سوال سارنٕے۔ بیٚیہِ وَنو بہٕ اَکہِ لَٹہِ۔ مٲلۍ پٔتٕر زٕ چھِ۔ مٲلِس تہِ چھِ پننہِ جایہِ وراثت، نیٚچی تہِ چھُ کمومُت، أمِس تہِ چھےٚ وراثت، مگر أمِس چھِ پنٕنۍ بچہِ تہِ۔ نیٚچوٗ گُزریو، یہِ مول چھا نیٚچی سٕنٛدِس وراثتس شٲمِل کِنہٕ نہ؟ واریاہ چھِ وَنان نہ، واریاہ چھِ وَنان۔ چھا؟ کوتاہ؟ 1/6۔ گۄڈٕ وَسہِ اَمہِ منٛز أمِس نیٚچی سٕنٛدِ وراثتہٕ منٛز مٲلۍ سُنٛد حصہٕ، سُہ گوٚو 1/6۔ پتہٕ گژھِ أمۍ سٕنٛدٮ۪ن وٲرثن منٛز تقسیٖم۔ اگرے موج تہِ چھےٚ زِندٕ، تٔمِس تہِ 1/6۔ اَمہِ پتہٕ گژھِ یہِ وٲرثن منٛز تٔمۍ سُنٛد۔ اوٚتتھ تام ٲسۍ أسۍ بوزان، نیٚچوٗ چھُ مٲلۍ سُنٛد وٲرِث۔ نیٚچوٗ یوت چھُنہٕ وٲرِث، بلکہِ مول تہِ چھُ نیٚچی سٕنٛدِس مالس وٲرِث۔ مگر وراثت کر چھےٚ گژھان تقسیٖم؟ کر؟ وراثت چھےٚ گژھان تقسیٖم ییٚلہِ شخص ییٚمہِ دُنیا نیران چھُ۔ حکیم بن حزام چھُ بار بار یِوان کٔمِس نِش؟ عبداللہ بن زبیر رضی اللہ تعالیٰ عنہس نِش۔ مگر عبداللہ چھُ ٹالان، سُہ چھُ اصل یژھان یہِ قرض نکھٕ والُن پانے۔ کوتاہ چھُ یہِ قرض؟ دوٚپنَس، ہے، مےٚ حظ چھُ مٲلِس قرضہٕ 1 لچھ دینار۔ کوتاہ؟ حکیٖم چھُ دَپان، بہٕ چھُس تیار۔ وۄنۍ تروو فِکرِ کُس حکیٖم؟ یُس منٛگنہِ اوس گژھان نبی کریم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بنٛد کوٚرُن، کۭژاہ برکت کٔرٕس رب العزتن۔ یہِ چھُ وۄنۍ کٕمن کران مدد؟ یہِ چھُ وۄنۍ باقین مدد کرنہٕ خٲطرٕ تیار گژھان۔ اصل اوس نہٕ عبداللہ بن زبیر یژھان ونُن، مےٚ کوتاہ چھُ مٲلِس قرض۔ زِ حکیٖم، وۄنۍ وَنَے پوٚزُے۔ مےٚ چھِ مٲلِس قرضہٕ، شاباش، کوتاہ؟ 22 لچھ۔ 22 لچھ دینار چھِ تٔمِس قرض۔ حکیٖم چھُ توتہِ وَنان، بہٕ چھُس تیار۔ کۭژاہ برکت چھَنس اللہ تعالیٰ ہن کٔرمٕژ۔ مگر کر؟ ییٚلہِ ترٛووُن منٛگُن۔ اللہ تعالیٰ چھُ اِنسان سٕنٛدِس مالس کیٛاہ کران؟ برکت عطا۔ وراثت چھے بیٚنہِ ہٕنٛز۔ اَتھ تُلہِ وۄنۍ۔ پانس تہِ اوے کٲفی حصہٕ۔ اَتھ تُلہِ وۄنۍ ہُتُے۔ کیٛازِ چھُکھ ژٕ یہِ منٛگان؟ گوٚو یہِ کیٛاہ چھُ؟ تٔمِس تہِ چھُے پتہٕ بِچارِ، حتیٰ کہِ سیوٚد ترٛایی نہٕ سۄ۔ وۄنۍ چھے سۄ واریاہ مٔنٛزۍ سونٛچان، شاید ژھٕنہِ مےٚ مالنٕے۔ کینٛہہ بٲے چھِ شیٚشتہٕ تھاوان یی، ہے، اگرے نیُن چھُے، پتہٕ یی زِ نہٕ تیٚلہِ یورٕ ہور، مۄکلیو۔ سٲنِس ماحولس منٛز چھا یِتھۍ معاملات کِنہٕ کِہیٖنۍ؟ بلکہِ چھُ یِمنٕے یوت معاملن پٮ۪ٹھ ییٚتہِ ٹنٛڈٕ۔ اَسہِ چھِ زندگی ہٕنٛدۍ 40 ؤری أتھۍ سۭتۍ مۄکلان۔ نظر چھِ اصل آسان کٔمۍ سٕنٛدِس وراثتس پٮ۪ٹھ؟ بٲیِس بٲے سٕنٛدِس، بیٚنہِ بیٚنہِ ہٕنٛدِس۔ اکھ معروف صحابی عبدالرحمن بن عوف رضی اللہ عنہ اوس نا؟ کتہِ پٮ۪ٹھ آو ہجرت کٔرِتھ؟ مکہ شریف پٮ۪ٹھ آو نا مدینہ۔ لما قدم عبد الرحمن بن عوف المدينة، آخى النبي صلى الله عليه وسلم بينه وبين سعد بن الربيع رضي الله عنهما أجمعين۔ ییٚلہِ عبدالرحمن صٲب ہجرت کٔرِتھ آو مکہ شریف پٮ۪ٹھٕ، رسول اللہ صلی اللہ علیہ وسلم کٔر أمِس درمیان، بیٚیہِ سعد بن الربیعس درمیان بٲے بنٛدُت۔ پانہٕ ؤنۍ چھِو تُہۍ بٲے بٲے۔ وٕچھ محبت کتھ ونان۔ سعد چھُ ووٚتھُس، دوٚپنَس، ہے، إني أكثر الأنصار مالا۔ بہٕ چھُسے انصارو منٛز سُہ صحابی، ییٚمِس اللہ تعالیٰ ہن ساروی کھۄتہٕ مال چھُنَے عطا کوٚرمُت۔ فأقسم لك مالي نصفين۔ بہٕ کرے اتھ پننِس مالس زٕ حصہٕ۔ عرشہِ وٲلۍ رۄبن حض کوٚر صحابن بیان رضی اللہ عنہم۔ یہِ نہ چھُنہٕ یوں ہی کینٛہہ۔ فعلم ما في قلوبهم فأنزل السكينة۔ اللہ تعالیٰ ہن حض زون یِہنٛدٮ۪ن دِلن اندر کیٛاہ چھُ۔ خبر کوٗتاہ نزدیٖک ٲسۍ تَنے، پتہٕ ٲسۍ تَنے پنُن بوے ییٚتہِ۔ تَلہٕ یہِ لفظ ؤنۍ نے زانٛہہ۔ کریا یوٗز؟ ونیا پننِس بٲیِس، ہے، ونیا یُتُے چھُم، تیُتُے چھُم، بہٕ دِمے ژےٚ تہِ اوٚڑ۔ مٲنۍ سا؟ أسۍ چھِ سٲری أتھۍ مالس پتہٕ، أتھۍ دولتس پتہٕ۔ صحابن ہُنٛد محبت پانہٕ ؤنۍ۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم بٲے بٲے بنٲے، بہٕ حض دِمے نصف مال ژےٚ۔ وۄنۍ نہٕ یِژٕے یٲژ قربٲنی کینٛہہ، اَمہِ پتہٕ وٕچھ دوٚیِم۔ ولی امرأتان، مےٚ چھے اللہ تعالیٰ ہن سوزمژٕ زٕ گرٕ واجنہِ۔ فانظر أيهما أعجب إليك۔ نیر وٕچھ تِمو دۄیو منٛز کۄس کھٔسی ژےٚ پسنٛد۔ فسأطلقها، بہٕ دِمے تٔمِس طلاق۔ اے، تہٕ وٕچھ حض محبت صحابن پننِس بٲیِس خٲطرٕ۔ تَلہٕ یہِ کتہِ اَنو أسۍ؟ بیٚیہِ چھِ أتھۍ بیٚہوان لُکھ اعتراض کرنہِ، ہے، صحابن کتہِ، ان کو یہ تھا، وہ تھا۔ رضی اللہ عنہ، کوئی بات کرنے کا آپ کو حق ہی نہیں ہے۔ دَپان چھِ، مےٚ چھے زٕ گرٕ واجنہِ، أکِس دِم طلاق، فإذا حلت تزوجتها، نیر کر تٔمِس سۭتۍ نکاح۔ مگر عبدالرحمن خۄددٲری، مالس ما ٲسۍ تِم پتہٕ، نتہٕ مِلہِ ہے تٔمِس ہُٹہٕ مُٹہٕ ستھ پیرِ کھیانس بِہِتھ۔ کِنہٕ نہ؟ تَلہٕ اگرے ییٚتہِ کِس وَنہِ کانٛہہ، ترٛایا؟ حتیٰ کہِ تٔمِس آسہِ پَنُن تہِ، دَپہِ، نہ، نہ، گۄڈٕ رَٹے بہٕ یہِ، پَتہٕ گوٚو پَنُن، پَنُن گوٚو پَنُنُے۔ یہِ چھِ مالٕچ لالٕچ۔ عبدالرحمن بن عوف رضی اللہ عنہ کیٛاہ چھُس فرماوان؟ دَپان چھُس، بارك الله لك في أهلك ومالك۔ بارك الله لك في أهلك ومالك۔ صحابہٕ تہِ وٕچھوکھ تُہۍ۔ کس اللہ تعالیٰ کٔرنے چٲنِس عیالس، چٲنِس مالس کٔرنے اللہ تعالیٰ برکت عطا۔ ایثار وٕچھ حض ژٕ، محبت وٕچھ حض، دِل وٕچھ حض ژٕ کۭتیاہ صاف چھِ۔ دَپان چھِ، دلني على السوق، مےٚ ہاو تہٕ یہِ بازر کپٲرۍ چھُ۔ اکھ گوٚو نا کٲنٛسہِ دیُن یورے، صحابہٕ چھِنہٕ یہِ تہِ رٹان کِہیٖنۍ۔ بیٛاکھ گوٚو ییٚتہِ تُلہِ وۄنۍ، ہے، ژٕ چھُکھ وۄنۍ یِم بابتھٕر تہِ چھِ ییٚتٮ۪تھ، ترٛایہِ وۄنۍ یوٗتاہ۔ یہِ گژھِ ہا سانہِ زبٲنہِ پٮ۪ٹھ زانٛہہ یُن؟ أسۍ گژھو بیٚنہِ برونٛٹھ کنہِ یِتھ کٔنۍ، یہِ گوٚو بیٚچھُن، کِنہٕ نہ؟ صحابن چھُ اورے آفر، رٹان چھا؟ دپان، دلني على السوق۔ مےٚ ہاو تہٕ یہِ بازر کپٲرۍ چھُ۔ بہٕ ہا کرٕ ہا پانہٕ محنت، اَگے خۄددٲری۔ عرشہِ وٲلۍ رۄبن کٔر عبدالرحمن بن عوفس برکت۔ کٔرنس نا؟ یہِ تہِ اوس تِمو صاحبو منٛزٕ، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم اعلان ٲسۍ کران، یوٗت چھُ ضوٚرتھ، گۄڈٕ اوس آسان عبدالرحمن بن عوف رضی اللہ۔ أمِس کٔر اللہ تعالیٰ ہن پنٕنۍ برکت عطا۔ ہٕٹہٕ مٕٹہٕ چھا اللہ تعالیٰ کران برکت؟ یہِ نا أمۍ نا زوگ نہٕ، اکھ گوٚو نا زاگُن، سۄ نیتٕے چھَنہٕ۔ بیٛاکھ گوٚو ہٕٹہٕ مٕٹہٕ تہِ روٚٹُے نہٕ یِمو۔ یِم ٲسۍ یورٕ دُعا کران تِمن۔ گوٚو، أمِس شخصس چھُ اللہ تعالیٰ کَمہِ سۭتۍ نوازان؟ برکت اوس۔ وۄنۍ یُس یہِ أتھۍ پتہٕ آسہِ، مےٚ کپٲرۍ میلن کھنجہِ، ہو یہِ، کیٛاہ کرٮ۪س رۄب؟ بے برکتی کرٮ۪س اللہ تعالیٰ مالس۔ ہمیشہِ روزِ یی کران۔ سیر گژھِ نہٕ کینٛہہ۔ یِتھے کٔنۍ کرِ أمِس اللہ تعالیٰ دُنیاہس منٛز۔ أمۍ سُنٛد گرٕ گژھِ خراب أمِس نفرس سۭتۍ۔ کٔمِس نفرٕ؟ ہتا یتھ چھُنہٕ یہِ باسان، گرٕ گژھٮ۪س تباہ، وٲران گژھٮ۪س۔ صلة الرحم وحسن الخلق وحسن الجوار۔ ییٚمِس شخصس رشتہٕ دٲری رٕژ آسہِ، یُس رشتہٕ آسہِ واٹان، ییٚمِس اخلاق رٕتۍ آسن، ییٚمِس ہمسایگی رٕژ آسہِ، یِہوٚے چھُ گرن ہُنٛد کیٛاہ؟ یِہوٚے چھُ گرن ہُنٛد تعمیٖر۔ اَمی سۭتۍ چھِ گرٕ پھۄلان، پھوٗلان۔ یِہوٚے چھِ گرن ہٕنٛز تعمیٖر اصلی۔ امہِ چہِ شکلہٕ چھِ مختلف۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ أمِس دِیہِ نہٕ اللہ تعالیٰ اولادٕے۔ مٔنٛزۍ ہیٚکہِ اللہ تعالیٰ أمِس اولاد تہِ دِتھ، مگر اولاد ٲسِتھ آسہِ یہِ بے اولاد۔ مٔنٛزۍ آسہِ نہٕ بچہِ تہِ کِہیٖنۍ۔ مٔنٛزۍ آسٮ۪س، مگر کسی کام کا۔ حتیٰ کہِ أسۍ چھِ اتھ سۭتۍ تعلق تھاوان۔ أسۍ چھِنہ جمعہ، خطاب وغیرہ، لُکھ چھِنہ اَسہِ نِش یِوان۔ بہٕ گوس بڑٕ حٲران اَکہِ دۄہ اَتہِ زامپہٕ کٔدلہٕ، نفر اکھ چھُ مےٚ، لوٚتُے آو، بہٕ زانن یہِ، أمۍ دِژ چِٹھۍ مےٚ۔ اکثر چھُ جمعہ دۄہ دِوان، مولوی صٲب دُعا حض کٔرِو، ہُہ حض کٔرِو، یہِ حض۔ ییٚلہِ بہٕ چِٹھۍ چھُس پران، اتھ چھُ لیکھِتھ، میٲنِس أمِس بچس خٲطرٕ کر تہٕ حض وۄنۍ دُعا، یہِ حض گژھِ ییٚمہِ دُنیا وۄتھُن۔ تۄہہِ چھا کتھ فِکرِ تران؟ بہٕ حض کوٚرنس أمۍ ذلیٖل، بہٕ حض کوٚرنس أمۍ خار۔ لہذا یہِ کٲم پزِ ترٛاوٕنۍ۔ یہِ پزِ کیٛاہ کرُن؟ مٔنٛزۍ چھِ أمِس نفرس خاندارِنۍ کران تیار، چھَس نا؟ دپان چھَس، یہِ کیٛازِ چھےٚ یہِ بیٚنہِ بار بار یِوان؟ تہِ حض؟ ژٕ کر کینٛہہ۔ یِہوٚے خاندارِنۍ چھِ نفرس کران تیار، أمِس چھُنہٕ دیُن۔ وۄنۍ اگرے دِس تہٕ دِس ہُمہِ منٛز ییٚمہِ منٛز تہٕ مۄکلاوُن۔ سورُے چھُنہٕ أمِس دیُن، مگر مٔنٛزۍ چھُ گژھان اُلٹا۔ یِہوٚے خاندارِنۍ چھِ گژھان کُنہِ وقتہٕ تتھ ڈگرس پٮ۪ٹھ کھڑا، ییٚمِس یہِ منع ٲس کران بیٚنہِ دِنس نِش، یِہوٚے چھِ أمِس دپان، "ژےٚ چھُے طلاق، مےٚ چھَکھ نہٕ ژٕ بساوٕنی۔" أمۍ سٕنٛدِس گرس چھُ اللہ تعالیٰ وٲرٲنی کران أمِس نفرس۔ گویا گرن ہٕنٛز تعمیٖر، رٕژر، خٲر، کیازِ یہِ چھِ خاندارس کران بڑٕ مجبوٗر، مٔنٛزۍ ژٕ کھےٚ بیٚنہِ ہُنٛد حصہٕ۔ اکھ گوٚو مالس بے برکتی، گرٕ خراب۔ پتہٕ چھُ مٔنٛزۍ أمِس نفرس، آز چھِنہ تِم مٲلۍ تہِ چھِ موٗجوٗد، ییٚمۍ کورِ کوٚر بڑٕ ظُلُم، نیٚچوِ سُنٛد فیور کوٚرُن۔ ہے، تیٚلہِ ما یِمے چھِ بٲے غریٖبٕے۔ وقت چھُ واتان، یہِ چھُ گۄبان وۄنۍ نیٚچوِنۍ تہِ۔ چھا؟ تٔمِس چھُس دَپان، وۄنۍ ترٛاوو ژٕ أسۍ اولڈ ایج ہوم۔ تاکہِ ییٚتہِ پیٚیہِ، مگر شروٗعات گٔے ییٚتہِ۔ اولڈ ایج ہوم ترٛاووتھ، وۄنۍ تھاوو ژٕ أتھۍ تٔتی۔ یِتھِس ہِوِس نفرس چھُ اللہ تعالیٰ عمرِ منٛز تہِ بے برکتی کران، وقتس منٛز تہِ بے برکتی کران۔ من سره أن يمد له في عمره، ییٚمِس یہِ پسند آسہِ کہِ اللہ تعالیٰ گوٚژھُس عمرِ کرُن زیچھر عطا، وأن يدفع عنه ميتة سوء، بیٚیہِ گوٚژھُس اللہ تعالیٰ سُہ مرُن ٹالُن، یُس کُس مرُن آسہِ؟ اکھ گوٚو شخصہٕ سُنٛد خٲتمہٕ گژھِ رٕژرس پٮ۪ٹھ، تتھ چھِ أسۍ ونان رُت خٲتمہٕ گژھُن۔ بیٛاکھ گوٚو خٲتمہٕ نہٕ رُت گژھُن، تٔمِس نفرس پزِ فليتق الله، رۄبس پزٮ۪س کھوژُن، وليصل رحمه، بیٚیہِ پزٮ۪س رشتہٕ دٲری واٹٕنۍ۔ تیٚلہِ حض یہِ وراثت کھٮ۪نہٕ سۭتۍ چھےٚ رشتہٕ دٲری روزان؟ اکھ کھیٚیہِ أمۍ وراثتٕے۔ گویا عرشہِ وول رۄب کرِ وۄنۍ چانہِ عمرِ منٛز بے برکتی تہِ۔ ژےٚ آسنتھ 60 گُزٲرمٕتۍ، مگر بیٚنہِ چھُتھ حصہٕ کھیوٚمُت۔ ژٕ وَنکھ بالکل تِمن کۄمن ہٕنٛدۍ پٲٹھۍ، یِم غارس منٛز ٲسۍ۔ تہِ حض؟ حتیٰ کہِ تِمن پانہٕ اللہ تعالیٰ نِندٕر۔ پتہٕ ییٚلہِ نفرا اکھ واریاہ کٲلۍ ہُشار گوٚو، تٔمِس ووٚن نیٚبرٕ کنہِ أکۍ شخصن، "كم لبثتم؟" کۭتِس کالس روٗدِو اتہِ اتھ غارس منٛز؟ تٔمۍ کیٛاہ ووٚن؟ "لبثنا يوما أو بعض يوم"، یا تہٕ روٗدۍ دۄہس، نتہٕ روٗدۍ أڑِس دۄہس۔ حتیٰ کہِ روٗدمٕتۍ کۭتِس کالس ٲسۍ؟ "ولبثوا في كهفهم 300 سنين وازدادوا تسعا"۔ اصحابِ غار روٗدۍ غارس منٛز 300 ؤرین، بیٚیہِ کٔرٕکھ کٔژن ہٕنٛز زیادتی؟ نَوَن ہٕنٛز زیادتی۔ کٔژن ؤرین گٔے وۄنۍ؟ 309 ؤری۔ ییٚمہِ وِزِ اتھ غارس منٛز ژایہِ، تمہِ وِزِ تہِ آسٮ۪کھ اکھ عمرا اکھ، ایجا اکھ۔ 309 ؤرین باسیو تِمن کیٛاہ؟ یا تہٕ دۄہ، نتہٕ اوٚڑ دۄہ۔ وۄنۍ ییٚلہِ ژےٚ 60ے چھے، 60ے چھے، بیٚیہِ چھُکھ نہٕ شٔنگِتھ ؤنگِتھ، بیٚیہِ چھُکھ ہُشارے۔ بیٚیہِ چھُ دَپان، ہے، اوترے اوسُس بہٕ 10 وُہُر، بہٕ ووتُس 40۔ بے برکتی کری اللہ تعالیٰ عمرِ منٛز۔ نیر گژھ مومنس، سُہ چھُ دَپان، الحمدللہ، ہے، مےٚ وٕچھ واریاہ، ہے، مےٚ گُزٲر واریاہ زندگی۔ اکھ گوٚو وۄنۍ یہِ تہِ، یِم سٲری نۄقصان چھِ، وٕچھ وۄنۍ بیٛاکھ نۄقصان۔ ژٕ چھُکھ وۄنۍ شِکار گژھان بددعاہُک تہِ۔ ییٚمِس ژٕ یہِ وراثت کھٮ۪وان چھُکھ نا، یہِ چھُے بنان مظلوٗم۔ چھا؟ اہن حظ، بیٚنہِ کیٛاہ ہیٚکہِ کٔرِتھ بِچار؟ یا یہِ لۄکُٹ بوے، یا یہِ مٔنٛزۍ بوٚڑ بوے، یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ حتیٰ کہِ ییٚتہِ چھُ یہِ ظُلم گژھان۔ مٲلِس پَزِ برابر حِساب تھاوُن۔ مٔنٛزۍ چھُ زیُٹھ بوے لگان بِچار۔ چھا لگان؟ یہِ چھُ سارنٕے بیٚنٮ۪ن باین پالان۔ زیوٗنمُت کٔمۍ سُنٛد آسان؟ أمۍ سٕے بٲے سُنٛد۔ اینڈس چھِ أمۍ سٕے یِم لۄکٕٹۍ سٲری بُتھِ لگان۔ ہے، وَلہٕ حِصہٕ حظ۔ ہتا حِصہٕ گژھِ مٲلۍ سٕنٛدِس کِنہٕ بٲے سٕنٛدِس گژھِ؟ حِصہٕ کٔمۍ سٕنٛدِس گژھِ؟ تہٕ جوائنٹ فیملی ہُنٛد تصور چھُنہ حق گوٚو پوٚز، الحمدللہ۔ سُہ چھُ أسۍ سمجھان سُہ کوٚتَتھ تام چھُ۔ مگر پتہٕ پزِ نہٕ أمِس بٔڑِس بٲیِس ظُلم تہِ کرُن کینٛہہ۔ أمِس چھِ زندگی بِچارس گُزران کتھ سۭتۍ؟ أمِس چھِ پنٕنۍ بچہٕ آسان وٲتمٕتۍ، مگر تِمن چھُنہٕ پتہٕ نکھٕ ہٮ۪کان وٲلِتھ کینٛہہ۔ زندگی کتہِ چھس گُزران؟ یِمن لۄکٹٮ۪ن بیٚنٮ۪ن باین پزِ یہِ تہِ سونٛچُن۔ أمۍ یُس یہِ زیوٗنمُت کوٚرمُت چھُ بِچارن، گۄڈٕ دِموس۔ اہن حظ، سُہ ما اوس اَسہِ حق؟ اینڈس چھِ دَپان، نہ، نہ، اگرے ژےٚ چھُتھ زٔمیٖن ہیوٚتمُت تہٕ چانی پونٛسن چھُ، مگر مول اوسُے نا زِندَے۔ چلیا؟ تہِ حظ، یہِ چلیا؟ یہِ کَتھ چھَنہٕ چلان۔ مٔنٛزۍ چھُ وۄنۍ یہِ نفر بنان بڑٕ مظلوٗم۔ اہن حظ، کرِ کیٛاہ؟ کاکد چھَس کٔمۍ سٕنٛدِ ناوٕ؟ ہیوٚتمُت کٔمۍ چھُ؟ بٲے، زندگی چھےٚ تٔمۍ لٲجمٕژ۔ وۄنۍ ہیٚکہِ نہٕ یہِ اَتھ ٹٲلِتھ وٲلِتھ، یہِ کیٛاہ ہیٚکہِ کٔرِتھ وۄنۍ؟ أمِس ما چھِ سامانَے؟ وۄنۍ ہیٚکہِ یہِ دُعا کٔرِتھ۔ توے آو نفرس وننہٕ، اتق دعوة المظلوم۔ ییٚلہِ معاذ بن جبل رضی اللہ تعالیٰ عنہ یمن سوٗز نبی کریم صلی اللہ علیہ وسلم، کیٛاہ فرمووس؟ فرمووس، اتق دعوة المظلوم۔ اے معاذ، مظلوم سٕنٛدِس دُعاہس کھوٗژ۔ فلیس بینہ و بین اللہ حجاب۔ تٔمِس درمیان تہٕ اللہ تعالیٰ ہس درمیان چھُنہٕ کٕہٕنۍ تہِ پردٕ۔ یہِ دُعا چھِ اللہ تعالیٰ ڈائریکٹ قبوٗل کران۔ علماء چھِ فرماوان، مظلوم سُنٛد دُعا چھُ اللہ تعالیٰ قبوٗل کران، وان کان کافرا وان کان فاسقا، یہِ ٲسۍتن فٲسق، یہِ ٲسۍتن کٲفرٕے، مگر یہِ زٲنِتھ نہٕ کینٛہہ یہِ چھُ کٲفِر، بلکہِ یہِ زٲنِتھ کہِ یہِ چھُ مظلوم۔ اتھ گژھِ کھوژُن۔ اکھ معروٗف اکھ واقعہ چھُ حدیث چٮ۪ن کِتابن منٛز۔ امام مسلم رحمۃ اللہ علیہ واقعہ بیان کران پننہِ معروٗف کِتابہِ منٛز۔ اکھ مستوٗراتہ اکھ ٲس، تٔمِس اوس ناو عروہ بنت اویس۔ کیٛاہ اوسُس ناو؟ عروہ بنت اویس۔ ادعت علی سعید بن زید۔ سعید بن زید اوس عشرہ مبشرو منٛز صحابی۔ 10 منٛز چھُنہ یہِ تہِ؟ أمۍ سٕے پٮ۪ٹھ کوٚر أمۍ اکھ کیس دٲیِر، أمۍ مستوٗراتہِ۔ دپان، خاصمتنی عروہ بنت اویس۔ تٔمِس ہسا گوٚو أکِس معاملس پٮ۪ٹھ مےٚ سۭتۍ اختلاف، مخاصمہ، فی بعض داری، میٲنِس گرٕ کِس أکِس حصس متعلق۔ فقال النبی صلی اللہ علیہ وعلی آلہ وسلم، من ظلم من الارض شیئا، ییٚمۍ شخصن کٲنٛسہِ تہِ نفرس زٔمیٖنس کینٛژھا ظُلم کوٚر، طوقہ من سبع ارضین، اگرے اکھ کھنٛڈ کھیٚینس، رۄب ترٛایس ستھ نٲلۍ قیامت کہِ دۄہ۔ کٔژ ترٛایس نٲلۍ؟ ستھ۔ چونکہ سعید بن زید رضی اللہ عنہ، یہِ بنیو بڑٕ مظلوم۔ کیازِ أمۍ کٔر شکایت۔ وقتُک یُس أمِس زیُٹھ امہِ وقتہٕ اوس، سُہ اوس مدینہ شریفُک گورنر مروان، مروان بن حکم اوس تٔمِس ناو۔ أمۍ سٕے نِش کوٚر أمۍ زنہِ کیس دٲیِر۔ ان اروى ابنة اویس ادعت على سعید بن زید۔ سعید ابن زید۔ سعید ابن زیدس پٮ۪ٹھ کوٚرُن یہِ کیس۔ کٔمِس نِش گٔے؟ مروان بن حکمس نِش۔ ہمہِ وقتہٕ اوس سُہ مدینہ شریفُک گورنر۔ بنو امیہ کیو حکامو أنٛدرٕ چھُ یہِ شُمار۔ انہ اخذ من ارضها، أکِس جایہِ چھُ أکِس حدیث منٛز أمۍ ہسا چھُ میٲنِس گرٕ کِس نٮ۪صفس پٮ۪ٹھ کوٚرمُت قبضہٕ، بیٚیہِ کِس جایہِ چھُ أمۍ چھُ میٲنِس کینٛژھس زٔمیٖنس پٮ۪ٹھ کوٚرمُت قبضہٕ۔ امام مسلم رحمتہ اللہ علیہ یۄس روایت چھُ انان، تتھ منٛز چھُ کہِ انی اخذت من بعض ارضها، أمۍ ہسا چھُ میون زٔمیٖن کھیوٚمُت۔ سعید چھُ ونان، دپان، واللہ لقد علمت انها كاذبة۔ مےٚ ٲس پتہ یہِ چھِ اپزِ، یہِ چھِ کذاب زٔنۍ۔ أمۍ لٲج مےٚ پٮ۪ٹھ یہِ تہمت، أمۍ چھُ کھیوٚمُت مےٚ زٔمیٖن۔ ییٚلہِ بہٕ مروانن بُلٲیِتھ اوٚنُس، اے سعید، کیس چھُے، ژےٚ چھُتھ فلانہِ کھیوٚمُت زٔمیٖن۔ بہٕ لوٚگُس وَننہِ، وَإِنِّي لِمِنْ أَهْلِ الَّذِينَ قَالَ النَّبِيُّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ فِيهِمْ، ہے، بہٕ ہا چھُس تِموٕے نفرو منٛز یِمن نبی کریم صلی اللہ علیہ وسلمن چھُ فرمومُت، من ظلم من الأرض شيئا طوقه إياه يوم القيامة۔ ییٚمۍ کٲنٛسہِ زٔمیٖن کہِ رٔنٛگۍ کوٚر ظُلم، عرشہٕ وول رۄبا ترٛایَس سُہ قیامت کہِ دۄہ طوق نٲلۍ۔ یہِ چھُ مےٚ کوٚرمُت بیان نبی کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ آو یہِ مظلوٗم بناونہٕ۔ کیس اوس نہٕ تٔمۍ دٲیِر کوٚرمُت۔ یہِ کیٛاہ کرِ ہا؟ امہِ پتہٕ تُلۍ أمۍ اَتھٕ زٕ تھوٚد۔ کٔمۍ تُلۍ؟ کٔمۍ حض؟ سعید بن زید۔ دوٚپنس، اللهم إن كانت كاذبة۔ عرش والہِ رۄبا، اگرے یہِ اپزیٲر چھِ، بلکہِ چھِ تی یہِ اپزیٲر، فأعم بصرها، رۄبا أمِس چھیٖن أچھن ہُنٛد گاش۔ واقتلها في دارها، رب العزت پیٚیہِ بیٚیہِ کرُن پننِسٕے گرس منٛز یہِ ہلاک تہٕ قتل۔ کینٛہہ وقتٕے گوٚو، فعميت، یہِ بنے آما۔ کیٛازِ أمِس اوس أمۍ دُعا کوٚرمُت، أمِس چھُن اللہ تعالیٰ ہن أچھن ہُنٛد گاشی۔ امہِ پتہٕ گوٚو گۄڈٕنیُک دُعا تہِ گوٚو قبوٗل، رۄبا أمِس چھیٖن أچھن ہُنٛد گاش۔ دوٚیِم، فوقعت في بئرها فكان قتلها۔ امہِ پتہٕ اوس أتھۍ گرس منٛز، أتھۍ آنگنس منٛز اکھ کرٛوٗر اکھ کھٔنِتھ۔ ییٚلہِ وۄنۍ أمِس گاش گوٚو نا، یہِ چھےٚ پکان پکان یِتھ کٔنۍ تھپھ کٔرِتھ، تہٕ یہِ گٔے أتھۍ کرٛیٖرِس منٛز، تہٕ یہِ گٔے ختم۔ کٔمۍ اوسمَس دُعا کوٚرمُت؟ یُس یہِ نفر کیٛاہ بنووُن؟ یُس یہِ مظلوٗم بنووُن۔ گویا یہِ چھُ مظلوٗم بنان۔ أمۍ سُنٛد دُعا چھُ کائناتُک رۄب کیٛاہ کران؟ اللہ تعالیٰ چھُ أمۍ سٕنٛدِس دُعاہَس اجابت کران۔ یہِ شخص چھُ لعنتُک شکار تہِ گژھان، مالس منٛز تہِ بے برکتی، اولادن منٛز تہِ بے برکتی، أمۍ سُنٛد گرٕ تہِ خراب، عمرِ منٛز تہِ بے برکتی، بیٚیہِ چھُ بددُہُک شکار بنان۔ چھا؟ امہِ نِش پزِ اسہِ سارنٕے کیٛاہ کرُن؟ بچُن۔ مٔنٛزۍ چھُ کٲنٛسہِ نفرس کیس پنُن تگان پیش کرُن۔ چھا؟ کیٛازِ تٔمِس چھِ کتھٕ تگان، کتھٕ آسان زانان۔ اکھ معروف اکھ حدیث مبارک، حدثنا عبد الله ابن مسلمة، عبداللہ بن مسلمہ رضی اللہ تعالیٰ عنہ کران بیان۔ امام بخاری پننہِ کتابہِ اندر کران بیان، یہِ روایت چھےٚ عبداللہ بن مسلمس نِش، عن مالك عن هشام عن عروة، مالک، تمہِ پتہٕ ہشامس نِش، تمہِ پتہٕ عروہ، ہشام بن عروہس نِش، عن أبيه، سُہ کران پننِس مٲلِس نِش روایت، عن زينب۔ امہِ پتہٕ چھِ یہِ روایت زینب رضی اللہ تعالیٰ عنہس نِش، عن أم سلمة۔ حدیث چھِ روایت کران کۄس؟ ام سلمہ رضی اللہ عنہا۔ أن رسول الله صلى الله عليه وسلم قال، نبی کریم صلی اللہ علیہ وسلم فرموو، إنكم تختصمون إلي، تُہۍ چھِو مےٚ نِش پنٕنۍ معاملات ہٮ۪تھ یِوان، تُہۍ چھِو پننہِ لڑایہِ مےٚ نِش ہٮ۪تھ یِوان۔ ولعل بعضكم ألحن بحجته، کانٛہہ چھُ تۄہہِ اندر آسان بڑٕ زبان دان، تٔمِس چھےٚ کتھٕ تگان کرنہِ۔ من بعض، بعض نسبت۔ فمن قضيت له بحق أخيه شيئا، و ییٚمۍ سٕنٛدِس حقس منٛز مےٚ کُنہِ وقتہٕ فٲصلہٕ دِتُکھ، مگر آسٮ۪س نہٕ پنُن حق، سُہ آسٮ۪س بٲے سُنٛد حق۔ فإنما أقطع له قطيعة من النار۔ تٔمِس شخصس چھُسو بہٕ دِوان کیٛاہ؟ نارو کھٔنٛڈ اکھ اتھس کٮ۪تھ، جہنمٕچ کھٔنٛڈ اکھ چھُسو بہٕ تٔمِس اتھس کٮ۪تھ دِوان۔ فلا یأخذها، تٔمِس پزِ نہٕ سُہ رٹُن۔ یعنی امہِ وقتہٕ گژھن نہٕ کتھٕ کرنہِ کینٛہہ، واریاہ لُکھ چھِ کتھٕ کران، حتیٰ کہِ سُہ آسان حصہٕ بیٚیہِ کِس سُنٛد۔ یِم کتھٕ، ہُم کتھٕ، تِم کتھٕ۔ پتہٕ جج تہِ مٔنٛزۍ گژھان دپان، ہے، اہن ہے، أمۍ ووٚن اصٕل پٲٹھۍ پنُن کیس، سُہ دِوان أمۍ سٕنٛدسٕے بارس منٛز فٲصلہٕ۔ ہُمِس نہٕ بِچارس کتھٕ آسان تگان کرنہِ، لہذا أمۍ روٚٹ یہِ جہنمُک نار۔ یِتھے کٔنۍ آیہِ زٕ نفر نبی کریم صلی اللہ علیہ وسلم نِش، پنُن گرُک معاملہٕ ہٮ۪تھ، یِہوٚے وراثتی معاملہٕ ہٮ۪تھ۔ اکھ چھُ ونان، یہِ چھُ میون زٔمیٖن، بیٛاکھ چھُ ونان، یہِ چھُ میون زٔمیٖن۔ نبی کریم صلی اللہ علیہ وسلم چھُ دۄنوٕنی فرماوان، انما انا بشر، بہٕ چھُس بشر۔ وانہ یأتینی الخصم، مےٚ نِش چھِ مٔنٛزۍ پارٹی یِوان، ییٚمِس چھُ ییٚمِس سۭتۍ اختلاف، ہُمِس چھُ ہُمِس سۭتۍ اختلاف، مےٚ نِش چھِ یِوان۔ فلعل بعضکم ان یکون الحن بحجتہ۔ مٔنٛزۍ چھُ کانٛہہ نفر، تٔمِس چھِ پنٕنۍ دٔلیٖل تگان بڑٕ کتھو وتھو سان کرٕنۍ بیٚیِس کھۄتہٕ۔ فاقضی لہ، بہٕ چھُس تٔمۍ سٕنٛدسٕے حقس منٛز دِوان فٲصلہٕ، یِتھ کٔنۍ بہٕ بوزان چھُس، حتیٰ کہِ بہٕ چھُسو بشر۔ فمن قضیت لہ من حق اخیہ، وۄنۍ ییٚمِس شخصس مےٚ کٲنٛسہِ ہُنٛد حق دیُتُکھ، بٲے سُنٛد حق دیُتُس، فلا یأخذ، تٔمِس پزِ نہٕ سُہ رٹُن۔ فانما اقطع لہ قطیعة من النار، تٔمِس شخصس چھُسو بہٕ اکھ نارُک حصہٕ اکھ دِوان اتھس کٮ۪تھ۔ فبکا رجلان، یِم دۄنوَے چھِ ودُن ہٮ۪وان، اکھ اوس دپان میون، بیٛاکھ اوس دپان۔ نبی کریم صلی اللہ علیہ وسلم سمجھے۔ اوٚتن کیٛاہ یہِ دۄنوَے ونان؟ ہُہ چھُ ونان میون، یہِ چھُ ونان میون۔ وقال کل واحد منہما حق لأخیہ، وۄنۍ چھِ ونان دۄنوَے، ہے نہ چھُنہٕ میون، ہے یہِ حض چھُ أمۍ سُنٛدُے یا رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ دپان نہ حض، یہِ حض چھُ أمۍ سُنٛدُے۔ دۄنوَے نہٕ مانان، نہ حض، یہِ حض چھُ أمۍ سُنٛدُے۔ اما اذا قلتما، چلو وۄنۍ ییٚلہِ تُہۍ دۄنوَے چھِو ونان میون چھُنہٕ کینٛہہ، ہُمۍ سُنٛد چھُ، ہُہ چھُ ونان ییٚمۍ سُنٛد چھُ، فاذهبا فاختصما ثم استهما، نیٖرِو گٔژھِو، کٔرِو یہِ دۄن حصن منٛز تقسیٖم، ژٕ رَٹ اوٚڑ، یہِ رَٹہِ اوٚڑ۔ مُمکِن چھُ أمِس آسہِ پٔتِم تہِ آسہِ یہِ برٛونٛہِم، یا أمِس آسہِ کھووُر، أمِس آسہِ، ییٚلہِ گٔژھِو پتہٕ ترٛٲیزیو چیٖرِتھ۔ پتہٕ ترٛٲیزیو، مُمکِن چھُ مٔنٛزۍ چھِنہٕ اَسہِ یِم حصہٕ گژھان۔ تہِ حض؟ واریاہ چھِ لڑایہِ، ہے نہ حض، مےٚ ترٛاوُس دٔچھُن۔ ہُہ چھُ دَپان، نہ حض، مےٚ کیٛاہ دٔچھُن؟ تَتٮ۪تھ کیٛاہ چھُ معاملہٕ کَرُن؟ تَتٮ۪تھ ترٛاوو چیٖرِ، یہِ چھُ اللہ تعالیٰ سُنٛد، یہِ چھُ رۄبہٕ سُنٛد فٲصلہٕ۔ اَکھ گوٚو یہِ مسلہٕ سورُے۔ وۄنۍ یُس وراثت کھٮ۪نہٕ وول نفر آسہِ، أمِس کَتھ کَرِ اللہ تعالیٰ گِرفتار؟ وَلَهُ عَذَابٌ مُهِينٌ۔ أمِس کَرِ اللہ تعالیٰ تَتھ عذابَس منٛز مُلوث یُس رُسوا کُن عذاب آسہِ، رُسوٲیی وول تہٕ ذِلت وول عذاب آسہِ۔ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھِ اللہ تعالیٰ ہس منگان، "رب لا تخزنی یوم یبعثون۔" رب العزتہ، ییٚمہِ دۄہ لُکھ تُلہکھ بیٚیہِ قیامت کہِ دۄہ کرِ نا اللہ تعالیٰ سارنٕے بیٚیہِ زِندٕ۔ رب العزتہ، یِنہٕ مےٚ تَمہِ دۄہ رُسوا کرکھ۔ مگر أمِس نفرس کرِ اللہ تعالیٰ رُسوا، ذلیل کرٮ۪س اللہ تعالیٰ، کھار کرٮ۪س اللہ تعالیٰ، ییٚمۍ بیٚیِس سٕنٛدِس وراثتس پٮ۪ٹھ اتھٕ آسہِ ترٛوومُت، ہٕٹہٕ مٕٹہٕ آسن کھیٚمٕژ بیٚیِس سٕنٛز وراثت۔ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ ہس ونان، "رب لا تخزنی یوم یبعثون، یوم لا ینفع مال ولا بنون۔" ییٚمہِ دۄہ نہ مال دی فٲیدٕ، نہ شُرۍ دِن فٲیدٕ۔ مٔنٛزۍ چھُ یہِ اِنسان کٔمۍ سٕنٛدِ خٲطرٕ کران یہِ سورُے؟ شُرٮ۪ن ہٕنٛدِ خٲطرٕ تہِ حض۔ أمِس دِنا یِم تَتہِ فٲیدٕ کینٛہہ؟ نہ۔ لہذا ییٚمۍ سُنٛد یہِ وراثت چھِ، تٔمِس کَرِ یہِ پَنُن حق واپس۔ تٔمِس شخصس دِیہِ واپس یہِ پَنُن حق، یُس یہِ اکلِ حرام چھُ۔ اکھ گوٚو مسلہٕ کہِ أمۍ اِنسانن چھےٚ دُنیاہَس منٛز عبادت کَرِمٕژ۔ اکھ گوٚو سۄ عبادت مال کھٮ۪نہٕ برونٛٹھ یۄس أمۍ عبادت کٔر، یہِ چھَس قابلِ قبوٗل اللہ تعالیٰ ہَس۔ مثلاً 40 وُہُر ووت یہِ۔ 40 ؤرین تام کھیٚیہِ نہٕ أمۍ یہِ وراثت پراثت۔ 40 اپور لگوو أمۍ بیٚنہِ ہٕنٛدِس وراثتس حصہٕ۔ یا پیٚترن بابتھٕر سٕنٛز۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اکھ چیٖز اکھ، سُہ چھُ گوٚو کہِ ییٚمِس نٔر آسہِ نا زیادٕ، سُہ چھُ بیٚکِس پٮ۪ٹھ کیٛاہ کران؟ حملہٕ۔ بیٚکِس چھُ بِچارَس خوف گژھان، دَپان، "وۄنۍ یِژٕے ہَن تِژٕے ہَن آیہِ اَتھَس منٛز، باقٕے چھُ سُہ کیٛاہ کران؟ کھوژان۔" 40 تام اوس یہِ اَصٕل نفر۔ 40 تام چھَنا أمۍ عبادت کٔرمٕژ۔ 40 وٲرۍ کھیٚیہِ أمۍ کٲنٛسہِ ہٕنٛز وراثت۔ اَمہِ پَتہٕ چھُنا یہِ عبادت کران۔ کیٛاہ وۄنۍ یۄس یہِ عبادت کران چھُ نفر، یہِ عبادت چھےٚ قابلِ قبول؟ تہِ حظ؟ نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان۔ اختصارنٕے کرٕ بہٕ عرض، کیازِ وقت تہِ ہیوٚتُن واتُن۔ أکِس شخصس متعلق کوٚرُکھ اشارٕ۔ فرمووُکھ، اشعث اغبر، دوٗرِ آمُت، سفر کوٚرمُت زیوٗٹھ، گرد آلوٗد، مس پریشان، حتیٰ کہ سفرس منٛز یُس شخص دعا کرِ، اتھ چھِ اہمیت۔ چھےٚ نا؟ السفر قطعة من العذاب۔ سفر چھُ عذاب کیو حصو منٛز اکھ عذاب اکھ۔ امہِ وِزِ چھُ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن دعان کیٛاہ کران؟ اجابت کران۔ یہِ تہِ چھُ مسافر یہِ نفر۔ مگر وۄنۍ ییٚلہِ أمۍ دعا کرُن لوگ، اتھ دعاہس منٛز چھُنہٕ یہِ شرک وِرک کران۔ یہِ کٔمِس چھُ یہِ دعا منٛگان؟ یہِ چھُ رب العزت سٕے کُن دعا کران۔ یہِ چھُ عرشہِ وٲلِس رۄبس۔ بیٚیہِ کِتھ کٔنۍ؟ دپان، اصل الدعاء رفع یدین، دعاہُک اصل چھُ اتھٕ تُلُن۔ امہِ سۭتۍ چھُ اکھ یہِ بندٕ پنُن پان عرشہِ وٲلِس رۄبس نِش پیش دِوان کٔرِتھ بڑٕ کیٛاہ؟ عٲجز، انکسار۔ اتھ اتھٕ تُلنس چھِ بڑٕ اہمیت مومنہٕ سٕنٛدِس، مسلمان سٕنٛدِس۔ ان اللہ یستحی عن عبدہ اذا رفع یدیہ الیہ۔ اللہ تعالیٰ چھُ تٔمِس بندس پننِس نِش منٛدچھان، یُس یہِ اتھٕ دٲرِتھ چھُس آسان، رۄبا مےٚ کر عطا۔ ییٚمہِ نِش کہِ وۄنۍ ووتُس یوٗت کال منٛگان، وۄنۍ ترٛاوٕ نہٕ خٲلی۔ اللہ تعالیٰ چھُنہٕ مومنس خٲلی ترٛاوان کینٛہہ، رۄب چھُ عطا کران۔ یہِ نفر تہِ یُس یہِ سفرس منٛز چھُ، اکھ چھُ سفرس منٛز یہِ گرد آلو، تھوٚکمُت، ژوٚنمُت، یِمے اتھٕ زٕ تھوٚد تُلِتھ عرشہِ وٲلِس رۄبس منٛگان، یا ربی، یا ربی، اے میانہِ رۄب، اے میانہِ رۄب۔ دعاہس منٛز چھُنہٕ یہِ شرک کران۔ اکھ گوٚو مشرک سٕنٛدِس دعاہس چھُنہٕ کانٛہہ اثرٕے۔ بیٛاکھ گوٚو یہِ شخص چھُ کُس؟ ہے، یہِ چھُ موحد۔ دَپان گژھِ یاد تھاوُن، علماء چھِ فرماوان، اکثر موحد یِن رٹنہٕ حقوٗقن پٮ۪ٹھ، حقوٗق العبادن پٮ۪ٹھ۔ عرشہِ وٲلِس رۄبہٕ سُنٛد حق وولُکھ نکھٕ، مگر بندن سۭتۍ توٚگُکھ نہٕ پکُن۔ کما تکون لعباد اللہ یکون اللہ لک۔ یُتھ ژٕ اللہ تعالیٰ سٕنٛدٮ۪ن بندن سۭتۍ چھُکھ، تیُتھُے چھُ اللہ تعالیٰ ژےٚ سۭتۍ۔ یتھ ہمیشہِ تھاوُن یاد۔ ژٕ چھُکھ بٲے سٕنٛدِ خٲطرٕ خٲر خواہ، چانہِ خٲطرٕ چھُ خٲر خواہ کائناتُک رب۔ ژٕ واتناوکھ پننِس بٲیِس فٲیدٕ، ژےٚ آسی اللہ تعالیٰ ہن واتنومُت فٲیدٕ۔ بہرحال، آسمانس کُن چھُ یہِ نفر اللہ تعالیٰ ہس منٛگان، رۄبا مےٚ کر عطا، مےٚ کر عطا۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ملبسہ حرام، مشربہ حرام، ومطعمہ حرام، وغذی بالحرام، فأنى یستجاب لذلک۔ منٛگان اوس یہِ نفر، مگر أمِس نفرٕ سُنٛد کھٮ۪ن تہِ حرام، چٮ۪ن تہِ حرام، لباس تہِ حرام، یہِ پلیومتُے حرامس پٮ۪ٹھ۔ فأنى یستجاب لذلک، کِتھ کٔنۍ کرِ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن دعان اجابت؟ یُس یہِ عبادت چھَنا، عبادتو أنٛدرٕ دعا چھُ، اَتھ چھِ اہمیت۔ تہِ حظ؟ یہِ چھُ ساروی کھۄتہٕ عبادتُک حد چھُ یہِ دعا۔ یہِ تہِ گژھِ نہٕ أمِس قبوٗل کینٛہہ۔ وۄنۍ چھَنہٕ باقٕے عبادتن ہٕنٛز کتھٕے۔ یُس یہِ ہٕٹہٕ مٕٹہٕ کھٮ۪نہٕ وول آسہِ بیٚنہِ ہٮ۪س، بٲیِس ہٮ۪س، ہُمِس محروٗم، ییٚمِس محروٗم۔ ییٚتہِ چھُ وۄنۍ تجارت تہِ اَمی آیہِ، چھُنہ؟ اصل پٲٹھۍ کوٚر بِچارن تجارت، ترٛٲیِن پنٕنۍ پونٛسہٕ۔ نفر چھُ یِوان، یہِ چھُ گۄڈٕنِچ چکہٕ زٕ ترٛےٚ دِوان وقتس پٮ۪ٹھ۔ یتھ تھاوس لچھس رۄپیس مال، یہِ حظ گوٚو رۄپیہِ لچھ۔ تھاوس 2 لچھن، یِم حظ گٔے 2 لچھ۔ ییٖتِس کالس یہِ أمۍ سُنٛد دِل چھُ زینان۔ اَمہِ پتہٕ ییٚلہِ ترٛیٚیِمہِ لٹہِ چھُس نا ونان، دپان چھِ، "کوتاہ حظ مال چھُ تیار؟" دپان چھِس، "ہے، تقریباً حظ چھُ رۄپیس 20 لچھن تیار مال۔" وۄنۍ سورُے تھٲیزِ۔ یہِ چھُ یہِ مال ہٮ۪تھ ژلان، پتہٕ چھُنہٕ یہِ اَتھِ بَتھِ یِوان کینٛہہ۔ ییٚتہِ چھا یِمے معاملات گژھان کِنہٕ نہ؟ پتہٕ چھُ عدالتن ودالتن گژھان، عدالتس منٛز چھِ أمِس تھاوان 500 رۄپیہِ رٮ۪تس۔ چھا کِنہٕ کِہیٖنۍ؟ مٔنٛزۍ 1000، مٔنٛزۍ 2000، مٔنٛزۍ 3000۔ یہِ بِچور چھُ بڑٕ مُصیٖبتس لگان۔ کٔرتن کۭژاہ عبادت کرِ، کٔرتن کۭتیاہ دعا کرِ، اللہ تعالیٰ کرِ سا دعا قبوٗل؟ رۄب کرِ نہٕ أمۍ سٕنٛدٮ۪ن دعان اجابت کینٛہہ۔ گویا یۄس یہِ 40 پتہٕ وۄنۍ یہِ عبادت کٔر نا، یہِ چھَنہٕ قبوٗل۔ وۄنۍ یۄس أمۍ 40 تام کٔر عبادت، یہِ چھا قبوٗل؟ کیٛاہ حظ؟ وٕچھ حظ، عرشہِ وول رۄب چھُ انصاف کرن وول۔ سُہ کرِ قیامت کہِ دۄہ تہِ انصاف۔ کرِ نا؟ سوال کوٚر نبی کریم صلی اللہ علیہ وسلم صحابن، "اتدرون من المفلس؟" اے میانیو صحابو، تُہۍ چھِو ونان مفلس زانان کُس گوٚو؟ صحابو دیُت جواب کہِ ییٚمہِ ساتہٕ مال آسہِ، پونٛسہٕ آسہِ، درہم آسن، سُے حظ گوٚو مفلس۔ فرمووُکھ نہ، مفلس گوٚو نہٕ یہِ کینٛہہ۔ مفلس گوٚو سُہ نفر، من یأتی یوم القیامۃ بصلاۃ و زکاۃ و صوم و حج۔ یُس قیامت کہِ دۄہ اننہٕ یی نماز پوٗرٕ، زکوٰۃ پوٗرٕ، رمضان تہِ روزٕ پوٗرٕ، حج تہِ کوٚرمُت، حقوق العباد چھِ أمۍ سٲری کٔرمٕتۍ۔ وۄنۍ ییٚلہِ یہِ تہٕ عملہٕ چھَس، وۄنۍ کوکُن چھُس گژھُن؟ چھُس نا؟ عملہٕ چھَس نا؟ منٛزٕ یی نفر اکھ۔ کائنات کیو رۄب، یہِ چھُ سُے نفر، ییٚمہِ دُنیاہَس منٛز چھےٚ تھۄکھ لگٲومٕژ۔ یہِ چھُنہ اَسہِ معموٗلی باسان۔ کیٛاہ حظ؟ معموٗلی چیٖز باسان۔ اللہ تعالیٰ کرِ انصاف۔ دوٚپُس، ہے، وَلہٕ سا، اَن سا عملہٕ۔ رۄب تُلہِ أمِس عملہٕ، دِیہِ ہُمِس۔ مگر وُنہِ چھَنہ أمِس عملہٕ موٗجوٗد۔ یِتھَے کٔنۍ یِن واریاہ نفر۔ أمِس یی عملہ عملہ تُلنہٕ، یِن دِنہِ یہِ کٔمِس؟ أتی بیٛاکھ نفر۔ وقد اکل مالی ھذا، اے میانہِ رۄبہٕ، أمۍ چھُ میون مال کھیوٚمُت دُنیاہَس منٛز۔ رۄب کیٛاہ کرِ؟ انصاف کرِ نا؟ مگر ییٚلہِ أمِس نظر یی نا دِنہٕ، اَتہِ چھَنہٕ وۄنۍ عملہ وملہ، عملہٕ چھَنہ مۄکلیمژٕ۔ مگر توتہِ کرِ اللہ تعالیٰ انصاف۔ أمِس نفرس یی وننہٕ، ہے، وَلہٕ سا، اَن سا ژٕ پنٕنۍ گۄناہ۔ تِم یِن ییٚمۍ سٕنٛدِس کلس ترٛاونہٕ۔ ثم طرح فی النار۔ عملن ہٕنٛدۍ ڈیر ہٮ۪تھ آو یہِ نفر، مگر جاے کتہِ چھس؟ جہنمس منٛز۔ بُتھِ کھکھرِ نِیَس اللہ تعالیٰ جہنمس۔ یہِ چھُ أمِس وراثت کھٮ۪نہٕ وٲلۍ سُنٛد انجام، أمِس مال کھٮ۪نہٕ وٲلۍ سُنٛد انجام۔ یُس یہِ ہٕٹہٕ مٕٹہٕ کٲنٛسہِ ہٕنٛدِس مالس کیٛاہ ترٛایہِ؟ تھپھ ترٛایہِ۔ یہِ چھُ ظُلُم۔ علماء عظام چھِ کران بیان، دپان، ومن الظلم، ظُلمہٕ منٛز چھُ یہِ تہِ کہِ یہِ ترٛایہِ اکھ أکۍ سٕنٛدِس وراثتس پٮ۪ٹھ ڈاکہٕ۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان کہِ سُہ شخص، من غصب وارثا نصیبہ، ییٚمۍ کٲنٛسہِ وٲرثس کوٚر غصب۔ یا نا، بہٕ نہ مانَے نہٕ۔ کیٛازِ؟ نیٚچوۍ زٕ ژور ٲسۍ تٔمِس، تِم ؤتھۍ تہٕ ہُہ اوس بِچارٕ کیٛاہ؟ مُفلِسٕے۔ کھیوٚنس حِصہٕ۔ فقد ہدم بیتہ بیدہ۔ أمۍ شخصن حظ ژھُن پننیوٕے اتھو سۭتۍ پنُن گرٕ وٲران کٔرِتھ۔ عرشہِ وول رۄبا کرِ أمۍ سُنٛد گرٕ وۄنۍ تباہ، أمۍ سُنٛد گرٕ گژھِ وٲران۔ اکھ گوٚو وۄنۍ یہِ تہِ دُنیاہَس منٛز ژھُنُن گرٕ کٔرِتھ وٲران، ٲخرتس منٛز، وادخل نفسہ فی النار، بیٚیہِ واتنووُن پنُن پان تہِ کوٚت؟ از نارِ جہنم۔ قال عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، دپان، ایاکم وظلم المواریث۔ ظُلمہٕ نِش بٔچۍزیو، خصوٗصاً کمہِ ظُلمہٕ نِش؟ یُس یہِ وراثتی ظُلم آسیو کران کٲنٛسہِ۔ فإنه من أكل أموال الناس بالباطل۔ کیازِ کہِ یہِ مال ہا چھُ کھیوٚن کیٛاہ؟ یہِ ہا چھُ بٲطِل طریٖقہٕ لوٗکن ہُنٛد مال کھیوٚن۔ ولا تأكلوا أموالكم بينكم بالباطل۔ بٲطِل طریٖقہٕ ٲسۍزیو نہٕ اکھ أمۍ سُنٛد مال کھٮ۪وان کینٛہہ۔ من منع وارثا مالہ، ییٚمۍ کٲنٛسہِ وٲرِثس کانٛہہ وٲرِث مالہٕ نِش کوٚرُن محروٗم، أورثه الله النار، اللہ تعالیٰ بنایہِ أمِس جہنمُک وٲرِث أمِس نفرس۔ ابن عباس رضی اللہ تعالیٰ عنہما کران بیان۔ توے ٲسۍ سٲنۍ سلف، كانوا يشددون في ميراث النساء، مستوراتن ہٕنٛدِس وراثتس منٛز ٲسۍ تِم سخت، والضعفاء، بیٚیہِ کمزورن ہٕنٛدِس وراثتس منٛز ٲسۍ تِم بڑٕ سخت آسان۔ کم؟ سٲنۍ سلف۔ امام قتادہ رحمۃ اللہ علیہ فرماوان، ويرون ظلمه من أعظم الذنوب۔ یِمن دۄن ہُنٛد، کمزور سٕنٛز وراثت کھیٚنۍ، مستوراتہِ ہٕنٛز وراثت کھیٚنۍ، اتھ ٲسۍ تِم زانان واریاہو عظیٖم گۄنہو منٛز، بڑیو گۄنہو منٛز۔ یِتھۍ ٲسۍ نہٕ سٲنۍ سلف کینٛہہ۔ سٲنۍ سلف ٲسۍ نہٕ یِتھۍ۔ اتقوا الله في المواريث۔ وراثت کِس معاملس منٛز کھوٗژِو کائنات کِس رۄبس۔ فإنها قسمة من قبل الله۔ یہِ چھِ تقسیٖم شُدہ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اتھ کیٛاہ چھِ ژےٚ تقسیٖم کرٕنۍ؟ اتھ کیٛاہ چھُ ژےٚ اورٕ یورٕ کتھٕ وننہِ؟ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تقسیٖم۔ ییٚتہِ گُزریو شخص اکھ، ہارٹ اٹیک کیٛاہ تام گوس بِچارس۔ أمِس اوس نہٕ اولاد بولاد، خاندارنہِ ٲس، بیٚیہِ ٲسِس خبر شےٚ بٲے کِنہٕ کٔژ تام بٲے، واللہ اعلم، مےٚ چھُنہٕ وٕنکیٚس پوٗرٕ یاد کینٛہہ۔ محلہٕ والیو کوٚر فٲصلہٕ۔ ہے، اَسہِ حظ کوٚر یِمو فٲصلہٕ۔ دوٚپمَس، کیٛاہ فٲصلہٕ گوٚو؟ دوٚپُن، ہے، وۄنۍ حظ دِمو 5-6 لَچھ أمۍ سٕنٛدِس خاندارنہِ۔ 5-6 لَچھ؟ دوٚپمَس، تۄہہِ کِتھ کٔنۍ کوٚروٕ یہِ فٲصلہٕ، 5-6 لَچھ دِمو؟ أمۍ سُنٛد فٲصلہٕ ما چھُو تۄہہِ کَرُن؟ کِنہٕ چھُکھ کَرُن؟ یہِ کٔمِس چھُ پرٛژھُن؟ یہِ چھُ عٲلمَس پرٛژھُن، شریعتَس پرٛژھُن، أمِس کیٛاہ حظ کھسہِ؟ مےٚ دوٚپمَس، أمِس اوسا اولاد؟ دوٚپُن، نہ۔ دوٚپمَس، یُس یہِ گُزریو، أمِس چھا بیٚیہِ پانَس پَتھ کُن کانٛہہ؟ دوٚپُن، ہے، اَہَن حظ چھُس حظ۔ دوٚپمَس، کُس؟ دوٚپُن، ہے، بٲے شےٚ چھِس کِنہٕ پانٛژھ، یُتھُے ووٚنُن۔ دوٚپُن، بیٚیہِ حظ چھَس خاندارِنۍ۔ مےٚ دوٚپمَس، گۄڈٕ وَسہِ خاندارنہِ ہُنٛد حِصہٕ۔ دوٚپُن، کوتاہ؟ مےٚ دوٚپمَس، 1/4۔ ییٚمِس مستوراتہِ خاندار گُزرِ، پتہٕ آسٮ۪س نہٕ بچہِ، أمِس مستوراتہِ کھسہِ خاندار سٕنٛدِ منٛز وراثت 1/4۔ تِم گٔے 50%۔ لچھِ منٛز 50% کوتاہ گوٚو؟ 50,000۔ ییٚمِس 1 کرور آسہِ، تٔمِس 50 لچھ، تی حظ؟ دوٚپمَس، کۭتیٛاہ کنال چھِ زٔمیٖن؟ دوٚپُن، ہے، تقریٖباً حظ چھُ 20 کنال زٔمیٖن۔ دوٚپمَس، کوتاہ چھُو حظ ہیوٚتمُت؟ دوٚپُن، ہے، یِم حظ چھِ زِٹھۍ وَنان، دِیوُس 5-6 لچھ۔ مےٚ دوٚپ، 5 کنال کٔرِوُس گۄڈٕ حوالہٕ۔ کھسنَس نا؟ یِم چھِنہ تٔمِس خاندار سٕنٛز۔ مےٚ دوٚپ، اَمہِ پَتہٕ یۄس تہِ وراثت چھَو، 1/4 کٔرِو أمِس حوالہٕ۔ وۄنۍ ییٚمِس مستوراتہِ خاندار گُزرِ، پَتہٕ آسٮ۪س بَچہِ، چاہے بٔچی آسٮ۪س، چاہے لڑکہٕ آسٮ۪س، أمِس کھسہِ 1/8۔ تِم گوٚو، سُہ گوٚو 12.5% خاندار سٕنٛدِ حِصہٕ منٛز۔ گۄڈٕ یِن تِم الگ تھاونہٕ۔ ییٚتہِ چھُنہٕ تہِ تصوُرے، اللہ تعالیٰ کٔرِن رحم۔ ییٚتہِ چھےٚ موج تہِ کُنی، مٔنٛزۍ مول تہِ کُنُے، ہُمَے مٔنٛزِمی آسان حِصہٕ کران، یِہِنٛز نہٕ وراثتٕے۔ نیٚچوٗ بٲگراوان مٲلۍ سٕنٛز وراثت، پَزیٛا؟ یہِ کِس بٲگراوان؟ تہِ حظ؟ ہُمِس دَپان، ہے، ژےٚ پٮ۪ٹھ چھُنہٕ وۄنۍ بھروسہٕ مَتا، یہِ چھےٚ مٲلۍ سٕنٛز وراثت۔ اَتھ مُتعلق پرٛژھِ اللہ تعالیٰ کٔمِس؟ مٲلِس۔ ییٚتہِ چھُ مٔنٛزۍ مول تہِ یِوان جذباتن منٛز، ہے، بہٕ حظ بٲگراوَے گۄڈَے۔ اَسہِ آو اَکہِ دۄہ، أسۍ الکُلیہ سلفیہ پَران۔ یعقوب صٲبَس نِش آو معاملہٕ اَکھ، أسۍ کَرو اَمہِ پَتہٕ اختتام اِنشاءاللہ۔ مےٚ ؤنۍزیو اگرے زیادٕ ژیر گوٚو۔ کہِ معاملہٕ اَکھ ووت، یہِ شخصا اَکھ چھُ لوٗر ڈَکھوان یِوان۔ یہِ چھُ یعقوب صٲبَس نِش یِوان لوٗر ڈَکھوان ڈَکھوان بِچارٕ۔ دوٚپمَس، کیٛاہ حظ مسلہٕ چھُ؟ دوٚپمَس، ہے، مےٚ حظ چھِ غلطی گٔمٕژ۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، ہے، مےٚ حظ بٲگرٲو پَنٕنۍ وراثت۔ دوٚپمَس، ہے، توتہِ وَن کِتھ کٔنۍ کیٛاہ؟ دوٚپمَس، ہے، مےٚ حظ ٲسۍ واریاہ نوکری وغیرہ اوسُس کران، سُہ سورُے زیوٗنُم کوٚرُم، بوٚڑ ہیوٗ بَچہٕ بَنووُم ڈاکٹر۔ تہٕ اَمہِ پَتہٕ حظ آیہِ نہٕ تٔمۍ سٕنٛزِ خاندارنہِ مےٚ سۭتۍ برابٔدی کینٛہہ۔ پَتہٕ روٗدُس بہٕ لۄکٹِس سۭتۍ۔ پَتہٕ ییٚلہِ مےٚ لۄکٹِس تہِ وۄنۍ خانٛدر کوٚر، یِمَن حظ دِتۍ مےٚ دۄنوٕنی مکان بَنٲیِتھ۔ گۄڈٕ کوٚڑُس بٔڑۍ، اَمہِ پَتہٕ اوسُس بہٕ لۄکٹِس سۭتۍ۔ لۄکٕٹۍ حظ اوس مکانٕے کُنمُت، مےٚ ٲس نہٕ پَتہ، مگر مےٚ اوس یہِ تٔمۍ سٕنٛدِ ناوٕ۔ ییٚمِس مےٚ مکان کُن، تٔمِس اوسُن دوٚپمُت، "ہے، اَتہِ چھُے بۄنہٕ چوٗکۍ در شۄنٛگِتھ، بہٕ حظ اوسُس بٮ۪مار۔ اگرے خۄش کٔری تہٕ رٔٹۍزٮ۪ن، اگر نَے خۄش کٔری تہٕ ترٛٲوۍزٮ۪ن۔" کٔمۍ سٕنٛز وراثت؟ مگر مٲلِس گٔمٕژ غلطی۔ أمۍ کیٛاہ کوٚرمُت؟ گۄڈَے ژھٕنمٕژ أمۍ تقسیٖم کٔرِتھ۔ یہِ چھُ پَتہٕ دَکَن لگان یُتھ نفر۔ لہذا یُس مٲلِک چھُ، سُہ چھُ مٲلِک۔ کِنہٕ نہ؟ صحابہٕ ٲسۍ یا سٲنۍ سلف ٲسۍ اتھ بارس منٛز بڑٕ کیٛاہ؟ ایوہ۔ یِتھ کٔنۍ علامہ ابو الفرج عبد الرحمن ابن جوزی رحمۃ اللہ علیہ پننہِ أکِس معروف کتابہِ منٛز فرماوان، دپان، كانت امرأة من الصالحات، صالح مستوراتہ اکھ ٲس، تعجن عجینا، یہِ ٲس اوٹ مانٛڈان۔ کیٛاہ ٲس مانٛڈان؟ اوٹ ٲس مانٛڈان۔ فأخبرت بموت زوجها، أمِس آیہِ خبر دِنہٕ، ہے، یُس چون خاندار فلٲنۍ جایہِ کٲم اوس کران، سُہ گُزریو۔ یہِ کیٛاہ ٲس کران بِچٲر؟ یہِ ٲس اوٹ مانٛڈان۔ فرفعت یدها، أمۍ تُل امہِ آٹہِ منٛز کیٛاہ؟ اتھٕ پنُن تھوٚد۔ وقالت، امہِ پتہٕ لٔج وننہِ، ہتا شُرۍ تہِ ٲسِس لۄکٕٹۍ لۄکٕٹۍ۔ دوٚپُن، هذا طعام قد صار لنا فيه شركاء۔ وۄنۍ یُس یہِ اوٹ چھُنہ، وۄنۍ چھُنہٕ یہِ میونُے یوت، اتھ چھِ وۄنۍ شریٖک۔ میٲنِس خاندارس چھُ مول زِندَے، تٔمِس چھےٚ موج زِندَے۔ امہِ منٛز چھُ میٲنِس أمِس ہیہَر بابس اکھ بٹہ شےٚ، میانہِ أمِس ہشہِ اکھ بٹہ شےٚ۔ گۄڈٕ چھُ امہِ منٛز تِہُنٛد حق تُلُن، تمہِ پتہٕ گوٚو سون حق۔ تیٖتِس کالس ٲسۍ نہٕ یہِ کھٮ۪نہٕ چیٖز تہِ استعمال کران، از دِن نفر تھپہ۔ تہِ حض؟ کتہِ گوٚو، یہِ چھنہٕ پتہ آسان کینٛہہ، یہِ کتہِ آو۔ یِتھے کٔنۍ، وأخرى كانت تستصبح بمصباح، يعني بالزيت۔ یِتھے کٔنۍ چھُ ابن جوزی کران أکِس جایہِ بیان، دپان، بیٛاکھ اکھ مستورات ٲس، تِمن دۄہن ٲسۍ تِم آسان بتہِ آسان، تِم تِلہٕ بتہِ آسان، یِمن منٛز تیٖل ٲسۍ ترٛاوان، یِم کتہِ آسہٕ یِم لایٹہٕ وایٹہٕ وغیرہ۔ سُہ تِمے ٲسۍ راتس پتہٕ زالان، تتھ اوس تیٖل وغیرہ یِوان ترٛاونہٕ۔ فجاءها خبر زوجها، أمِس مستوراتہِ وٲژ خبر کہِ خاندار درٛوے ییٚمہِ دُنیا۔ فأطفأت المصباح، تٔمۍ ژھٕنۍ یہِ بٔتی بنٛد کٔرِتھ، اَنہِ گَٹہِ بیٖٹھ۔ وقالت هذا زيت قد صار لنا فيه شركاء۔ دوٚپُن، نہ، یہِ بٔتۍ پَزِ نہٕ مےٚ وۄنۍ زالٕنۍ۔ یُس اَتھ تیٖل چھُ دَزان، اَتھ تیٖلَس چھِ وۄنۍ شریٖک۔ اَتھ چھِنہٕ وۄنۍ بٕے یوت تہٕ میٛٲنی ییٚتہِ بَچہِ شریٖک، اَتھ چھِ وۄنۍ باقٕے تہِ شریٖک۔ لا يجوز لها أن تستقل بالانتفاع۔ وۄنۍ چھِنہٕ أمِس مستوراتہِ یہِ جٲیِز کینٛہہ، وۄنۍ کیٛاہ تُلہِ یِہوٚے یٲژ اَتھِ فٲیدٕ؟ وۄنۍ توٚروٕ تۄہہِ فِکرِ سٲنۍ سلف کۭتیٛاہ ٲسۍ کیٛاہ کران؟ احتیاط۔ کتھ متعلق؟ وراثت کِس معاملس متعلق۔ اور امِکۍ جرائم تہِ وٕچھِو تُہۍ۔ بہرحال، یہِ چھُ اکھ عظیٖم تریٖن عنوان۔ یِم اسہِ کتھٕ کرِ، یۄس کتھ یِمو منٛز صحیح چھےٚ، اللہ تعالیٰ دِیِن تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ یۄس غلط چھےٚ، سۄ مِٹٲیِن اللہ تعالیٰ سانیو ذہنو منٛز۔ رۄب کٔرِن سانٮ۪ن بڑٮ۪ن گۄنہن مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄنہن کٔرِن مغفرت۔ یُس ییٚمہِ عالمہٕ درٛاو، ؤلِن تٔمِس اللہ تعالیٰ پننِس رحمتس۔ اللہ تعالیٰ ؤلِن اسہِ تہِ پننِس رحمتس۔ از کرو أسۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ دعا، پگاہ یی سانہِ خٲطرٕ دعا کرنہٕ۔ کِنہٕ نہ؟ ییٚمۍ یہِ توحیٖدُک گرٕ ییٚتٮ۪تھ کھڑا کوٚر، یُس تِمو منٛز ییٚمہِ دُنیا درٛاو، رۄب ؤلِنَس پننِس رحمتس۔ اللہ تعالیٰ ؤلِنَس پننِس رحمتس۔ یِم زِندَے چھِ، یَتھ کُلِس چھِ سَگ دِوان، اللہ تعالیٰ کٔرِن تٔمۍ سُنٛد خانہٕ آباد، دیٖنہٕ دُنیا کٔرِنو آباد۔ یِم یور نماز پرنہٕ خٲطرٕ چھِ یِوان، تِمن تہِ کٔرِن اللہ تعالیٰ آباد۔ أکۍ مُسلمانن چھِ 500 رۄپیہِ مسجد شریٖفس سوٗزمٕتۍ، اللہ تعالیٰ کٔرِنَس پریشٲنی دوٗر، غم کٔرِنَس دوٗر۔ أسۍ سٲری چھِ پریشٲنیَن منٛز مُبتلا، غمن منٛز مُبتلا۔ رۄبا، سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ رۄبا، سٲنۍ ہموم تہٕ غموم کر دوٗر۔ رۄبا، سٲنۍ مُشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، ولُن پننِس رحمتس، مغفوٗر مرحوٗم کرو، لرِ لرِ کرُکھ جنت عطا، مشرف دیٖدار کرو۔ مےٚ چھُ پنُن برادر عمران صٲب سۭتۍ، اللہ تعالیٰ کٔرِن أمۍ سٕنٛدِس تجارتس برکت، أمۍ سٕنٛدِس مالس تہِ کٔرِن برکت۔ مےٚ کوٚرمس فون، دوٚپمس، دوٗر چھُ کھسُن پروگرامس، گٲڑۍ أنِن تہٕ آیہِ۔ اللہ تعالیٰ کٔرِن چٲنِس خانس تہِ آباد، چانٮ۪ن بچن تہِ کٔرِن آباد۔ ژےٚ تہِ ہٲونے اللہ تعالیٰ بچن ہُنٛد بہار۔ ییٚمِس نہٕ اولاد، رۄبا، اولادِ صالح کر عطا، اولادِ نرینہ کر عطا۔ رۄبا، ییٚمِس ژےٚ سوٗزمٕتۍ چھِتھ، رۄبا، تِم بچہٕ بناوُکھ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدۍ چشمن ہُنٛد گاش۔ تِمن کر حفاظت عطا، تِمن کر ہدایت عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔